ییٚمہِ ساتہٕ بٔچی صُبحٲے تہجدس ؤژھ، تٔمِس، کیٛازِ تٔمِس اوس پننِس مٲلۍ سٕنٛدِ گرِ منٛز نہ عادت، تٔمۍ چھُنہٕ تہجد ترٛوومُت کینٛہہ۔ یہِ عادت ما مُشراے سُہ وٲرۍوِس؟ أمِس گژھِ ہا خاندار وَنُن، "لایٹ کر بنٛد، ژٕ چھَکھ کٲفی زیادٕ ڈسٹرب کران، ییٚتہِ مہٕ لاگ یہِ ڈرامہ۔" تہجدس یُس لڑکہٕ ڈرامہ وَنہِ، اَمے ساتن چھُ أمۍ أمِس کورِ ہُنٛد تہٕ گرٕ واجنہِ ہُنٛد سکوٗنس جنازٕ کوٚڑمُت۔ تتھ نِکٲس تہِ درٛاے 7 دۄہہِ۔ کٔژ دۄہ؟ تِکیٛازِ اَجہِ کورِ چھِنہٕ بے غٲرت کینٛہہ۔ ییٚمہِ تمام کائناتُک چار ساز تہٕ کار ساز چھُ وحدہ۔ یِمن کورٮ۪ن کتہِ ترٛایہِ پتھر یِم رۄب سٕنٛز آسن، علیہ الصلوۃ والسلام، یِم رۄب سٕنٛز بنٛدی آسن، نیک سیرت آسن، تِمن کورٮ۪ن کتہِ ترٛایہِ پتھر رۄبِ ذوالجلال؟ اور واریاہ کورِ ژَجہِ، دوٚپُکھ، "اَسہِ چھِنہٕ دیٖندار لٔڑکہٕ کِہیٖنۍ۔" اَڑیو مۄنگ کھُلا پننِس خاندارس، یہِ نہٕ کینٛہہ، مکان، مکان عٲلیشان، گاڑِ تہِ واریاہ۔ ییٚلہِ أمِس کورِ وَنان، "ژٕ کیٛازِ وَنان تیٚلہِ خاندارَس کھُلا؟" دَپان، "میون خاندار چھُنہٕ نٮ۪مازٕے پَران۔" اگر أسۍ ژھانٛڈنہِ نیرو، دٔپِو تُہۍ، دیٖندار کورِ چھِ موٗجوٗد۔ اگر کورِ مٲلۍ ژھانٛڈنہِ نیرن، دیٖندار لٔڑکہٕ چھِ، مگر أسۍ چھِ خام تما گٔمٕتۍ کَتھ۔ ہاں، فرموکھ، مال تہِ ٲسۍزیو وٕچھان، ہاں، خوٗبصوٗرتی تہِ ٲسۍزیو وٕچھان، بیٚیہِ ٲسۍزیو وٕچھان خاندان، بیٚیہِ ٲسۍزیو وٕچھان دیٖن۔ کامیٲبی کَتھ منٛز؟ کامیٲبی دیٖنَس منٛز۔ ییٚتہِ اگر وٕچھان چھِ نا خاندان، خاندانَس منٛز چھِ أسۍ وٕچھان ذات کیٛاہ چھِ، گنایی چھا کِنہٕ رٲتٕر چھِ، یہِ چھا میٖر کِنہٕ یہِ چھُ پیٖر، یہِ چھا حجام کِنہٕ یہِ چھُ وانی، یُس نہٕ شریعتس منٛز وٕچھنُے اوس۔ مُسلمانس چھُ حق، سُہ کرِ مُسلمانس سۭتۍ نکاح۔ تتہِ کتہِ چھُے ژےٚ یہِ آمُت وننہٕ کہِ ژٕ وٕچھُکھ أمِس کۄس ذات؟ ذات چھِ امہِ موٗجوٗب، وجعلناکم شعوبا وقبائل، کمہِ موٗجوٗب؟ لتعارفوا۔ امہِ سۭتۍ چھِ أسۍ پرٛزناونہٕ یِوان، یہِ گوٚو میٖر صٲب، یہِ گوٚو وانی صٲب تہٕ یہِ گوٚو رٲتٕر صٲب، بس۔ مگر أسۍ چھِ وَنان گنایی چھُنہٕ اصل ذات کینٛہہ، لہذا، اور تُہۍ وٕچھِو، بچن تہِ چھِ برابری۔ بچہٕ زٕ تہِ اکھ أکِس مطمئن، دیٖنس پٮ۪ٹھ قٲیِم دٲیِم۔ مگر بچن دۄن چھُنہٕ نکاح گژھان بس ییٚمہِ باپتھ، گرٕ والٮ۪ن دۄن تہِ آیہِ برابری۔ اکُے چیٖز چھُ اٹکِتھ، سُہ کیٛاہ چھُ؟ دَپان ذات نہٕ حظ چھِنہٕ رلٲنی۔ یِمن رلاون والٮ۪ن تہِ اوس علاج کرُن۔ نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: ومن آياته أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها. وقال جل وعلا: إن يكونوا فقراء يغنهم الله من فضله. وقال النبي صلى الله عليه وسلم: وأتزوج النساء، فمن رغب عن سنتي فليس مني، أو كما قال عليه الصلاة والتسليم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. آغاز و ابتداہس اندر چھِ تمام قسمٕکۍ حمد و ثنا اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ لایق، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ بعد از نماز مغرب یتھ مسجد شریفس اندر یکوٹے جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن سون جمع گژھُن قبول۔ درود و سلام ٲسِن کائنات کِس برگزید پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِہنٛدِس سُنتس پٮ۪ٹھ عمل کرنہٕ کہِ غرضہٕ أسۍ وٕنکیٚنس یتھ مسجد شریفس اندر جمع گٔے۔ کائناتُک رب کٔرِن اسہِ سارنٕے یہِ توفیق عطا کہِ أسۍ گٔژھۍ پننہِ زندگی ہٕنٛز پرٛٮ۪تھ اکھ عمل تمے طریقہٕ مطابق کرٕنۍ یُس طریقہٕ ہوو رسول رحمت صلی اللہ علیہ وسلم ہو۔ یہِ مجلس چھُ تعلق تھاوان عقدس سۭتۍ یا نکاح ؤنۍتو۔ یہِ نکاح تہٕ عقد کرُن، یہِ چھُ عبادت، یہِ چھُنہٕ کانٛہہ عادت کینٛہہ۔ تِکیٛازِ اللہ تبارک و تعالیٰ ہن چھُ اَمہِ نکاحُک کوٚرمُت اَسہِ حُکُم، فانکحوا ما طاب لکم من النساء۔ نکاح کرنُک چھُ آمُت شریعتس اندر حُکُم کرنہٕ۔ گوٚو، یُس تہِ نکاح ورٲے آسہِ، اَمہِ پتن آسہِ سُہ بالغ، اَمہِ پتن آسہِ سُہ عاقل، اَمہِ پتن آسہِ سُہ مسلم، تٔمِس أکِس اِنسانس پٮ۪ٹھ چھُ نکاح کرُن لٲزم۔ نکاح چھُ عفتٕچ دلیٖل، نکاح چھُ پاک دامنی ہٕنٛز دلیٖل، نکاح چھُ معاشرس اندر اصلاحٕچ دلیٖل، نکاح چھُ بدکردٲری نِش بچنٕچ دلیٖل، نکاح چھُ بے راہ روی نِش پنُن پان بچاونٕچ دلیٖل۔ تِکیٛازِ یہِ نکاح چھُ ییٚمہِ اُمتِ مسلمہ خٲطرٕ عبادت۔ گوٚو، اگر کانٛہہ پنُن پان چھُ نکاح کِس دٲیرس منٛز دٲخل کران، یہِ چھُ اللہ تعالیٰ سُنٛد فرما بردار بنان۔ بیٚیہِ چھُ یہِ فرما بردار بنان رسول اللہ صلی اللہ علیہ وسلم ہن۔ لہذا یتھ مجمس اندر تہِ چھِ دۄن بٲژن، یا یِتھ پٲٹھۍ ونو أسۍ، اکھ نفس چھُ کرُن بیٚیِس نفسس پیش، اکھ نفس چھُ کرُن بیٚیِس نفسس حوالہٕ۔ ییٚلہِ وۄنۍ أسۍ یہِ عقد کرو، عقد چھِ أسۍ ونٲنی گنٛڈ کرنس۔ عقد چھِ أسۍ ونان گنٛڈ کرنس، سُہ گوٚو یِتھ پٲٹھۍ، اگر رزِ ٹُکرٕ تُہۍ یورٕ اکھ تہٕ یورٕ اکھ أنِو، یِمن دۄن کرو أسۍ گنٛڈ۔ یتھ گنٛڈ کرنس چھِ أسۍ ونان، یِمن گوٚو عقد پانہٕ ؤنۍ۔ البتہ یُس یہِ نکاح چھُ، نکاحُک لفظ چھُ عربیَس منٛز تہِ استعمال گژھان۔ نکاح چھُ نتہٕ یہِ چھُ اصل عربٕکۍ، مگر یہِ چھُ کٲشرِس منٛز تہِ استعمال گژھان تہٕ اردوٗوَس منٛز تہِ۔ ییٚلہِ کُنہِ ساتہٕ زیادٕ پہم واو آسان چھُ، پتہٕ چھِ أسۍ یِم کُلۍ وٕچھان اکھ أکِس پٮ۪ٹھ پٮ۪وان۔ تَمہِ خٲطرٕ چھُ عربیَس اندر جملہٕ گژھان استعمال، تناکحت الاشجار، یِمو کُلیو کوٚر پانہٕ ؤنۍ نکاح۔ تِکیازِ کُلۍ چھِ پانہٕ ؤنۍ، یِم چھِ رلان۔ یِتھے پٲٹھۍ چھُ نکاح أسۍ وَنان عقدس۔ یہِ عقد گژھِ یوٗت مضبوٗط گژھُن۔ اَمے عقدٕ منٛز چھُ درٛامُت عقیٖدہ۔ أسۍ کیازِ چھِ وَنان بار بار أکِس اِنسانَس گژھِ آسُن عقیٖدٕ مضبوٗط؟ تِکیازِ بُنیاد چھِ سٲرٕے سۄے۔ ییٚمِس عقیٖدُک گنٛڈ کمزور گوٚو، یہِ کھٲلۍتن عباداتن ہٕنٛدۍ پہاڑ، تِمن عباداتن چھِنہٕ تیٖتِس کالس شوٗب کینٛہہ۔ شریعتس اندر چھِ نکاح ونان تعاقد بین رجل و امرأة، أکِس مردس کرو عقد گنٛڈ أکِس مستورات سۭتۍ۔ یقصد بها استمتاع کل منہما بالآخر۔ مقصد گژھِ دۄنوٕنی ہُنٛد آسُن یِہوٚے کہِ أسۍ کرو اکھ أکِس نِش سکوٗن حٲصِل، أسۍ کرو اکھ أکِس نِش قرار حٲصِل۔ یِمن دۄن صاحبن یہِ نکاح، اللہ تعالیٰ کٔرِن تِمن اتھ نکاحس منٛز سکوٗن عطا، اطمینان عطا، چین عطا۔ اسہِ چھِ یتھ نکاحس منٛز کامیٲبی ضروٗرت۔ کامیٲبی چھِ أکِس انسانس میلن واجِنۍ، مگر ییٚلہِ انسان پنُن پان تابع تھایہِ اکھ رۄب سٕنٛزِ کِتابہِ، بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب ذوالجلالن فرمو، اے دُنیاہس اندر کامیٲبی ژھانڈن والیو، ومن یطع اللہ ورسولہ، ییٚمۍ فرما بردٲری کٔر اللہ تعالیٰ سٕنٛز، بیٚیہِ کٔرٕن فرما بردٲری رسول رحمت سٕنٛز صلی اللہ علیہ وسلم، رۄب کیٛاہ دی؟ کامیٲبی کِنہٕ ناکٲمی؟ ہاں؟ رۄب فرماوُن، فقد فاز فوزا عظیما۔ أمِس فرما بردار شخصس چھُ اللہ تعالیٰ بٔڑ کامیٲبی عطا کران۔ اگر رۄب اسہِ یُتُے فرمایہِ ہا کہِ رۄب چھُ فرما بردٲری سۭتۍ کامیٲبی دِوان، سُہ تہِ اوس سانہِ خٲطرٕ کٲفی۔ مگر اللہ تعالیٰ ہن کوٚر کامیٲبی ہُنٛد صفت بیان، فرمووُکھ، فقد فاز فوزا عظیما، بٔڑ کامیٲبی دِمو۔ لہذا ضروٗرت چھِ اَسہِ سارنٕے، أسۍ روزو اللہ تعالیٰ سٕنٛدِس دیٖنسٕے تابع۔ سٲنۍ نکاح چھِ دیٖنس کم، شریعت کٮ۪ن حدوٗدن کم، شریعتٕچ پاسدٲری کم، بلکہِ سٲنۍ نکاح چھِ زیادٕ رٔٹمٕتۍ اکھ رسمو تہٕ بیٚیہِ رِواج۔ سٹارٹ چھُ اَسہِ کرُن، شروٗع چھُ اَسہِ کرُن۔ اگر اتھ 100 ؤری تہِ لگن، اگر 100 ؤری بعد سٲنۍ نکاح اسلام مطابق گٔے، تۄہہِ تمامن دی اجر حضرت اللہ جل شانہ۔ ییٚلہِ سٲنۍ نکاح شریعت مطابق گژھِ، ییٚلہِ سانٮ۪ن نکاحن منٛز دیٖنِ اسلامٕچ پاسدٲری تہٕ وفادٲری آسہِ، نتہٕ اگر انسان یُکنُے ترٛایہِ نظر، یِتھ پٲٹھۍ أسۍ آز کل وٕچھان تہِ چھِ، بعض اوقاتن منٛز چھُ أکِس انسانس نا دوٗرِ تران فِکرِ، پھلٲنۍ جایہِ چھُ خانٛدر۔ آز کُس رٮ۪تھ چھُ چلان؟ ہاں؟ آز چھُ ربیع الاولُک رٮ۪تھ چلان، ہا کِنہٕ نہ؟ لہذا یِمن کینٛژن دۄہن منٛز گژھِ گۄڈٕ وٕچھُن خانٛدرٕے چھا کِنہٕ بیٚیہِ ما چھُ کینٛہہ، تِکیازِ وۄنۍ آسان نا ژُے آے آسان واریاہن جاین۔ ہاں؟ أسۍ کرو کوٗشِش، ییٚتہِ چھِ سٲنۍ نکاح ییٖتۍ رسمو رٔٹمٕتۍ، ییٖتۍ چھِ سٲنۍ نکاح رِواجو رٔٹمٕتۍ، أسۍ چھِنہٕ پننٮ۪ن نکاحن منٛز دیٖنِ اسلامُک یہِ دال وٕچھان کینٛہہ۔ کامیٲبی کرے بیان رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، تنکح المرأة لأربع، ژور چیٖز وٕچھِتھ اوس یِوان نکاح کرنہٕ۔ ژور چیٖز وٕچھِتھ اوس یِوان نکاح کرنہٕ۔ لمالہا، أمِس کورِ اوس یِوان مال وٕچھنہٕ۔ ولحسبہا، أمِس کورِ ہُنٛد اوس یِوان خاندان وٕچھنہٕ۔ ولدینہا، أمِس کورِ ہُنٛد اوس یِوان دیٖن وٕچھنہٕ، ولجمالها، أمِس کورِ ہٕنٛز ٲس یِوان خوٗبصوٗرتی وٕچھنہٕ۔ کٔژ چیٖز گٔے؟ ژور چیٖز۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو، فاظفر بذات الدین، کامیٲبی کتھ منٛز؟ کامیٲبی چھُ دیٖن۔ سون دیٖن کیٛاہ چھُ؟ ان الدین عند اللہ الاسلام۔ کۭتیاہ خۄش قسمت چھِ أسۍ، أسۍ چھِ اللہ تعالیٰ ہن بنٲومٕتۍ گۄڈٕ اِنسان، پتہٕ چھِ أسۍ رۄبن بنٲومٕتۍ مُسلمان۔ اَسہِ ہیٚکہِ کایناتُک رۄب بیٚیہِ کُنہِ مذہب منٛز تہِ تُلِتھ، اَسہِ ہیٚکہِ کایناتُک رۄب بیٚیہِ کُنیو ادیانو منٛز تُلِتھ، مگر أسۍ کٔرۍ رۄبن منتخب ییٚمہِ اسلام سۭتۍ۔ یہِ چھُ بٔڑ نعمت۔ مگر سون یہِ دیٖن گوٚو وُنہِ محدوٗد۔ أسۍ چھِنہٕ عملی طور یہِ دیٖن کران ثٲبت کینٛہہ۔ نکاح ٲسِن، خوشی ٲسِن، غم ٲسِن، تعزیت ٲسِن، بزنس ٲسِن، مُلازمت ٲسِن، مٔزوٗرۍ ٲسِن، دیٖنٕچ رہبری تہٕ دیٖنٕچ پیروی چھِنہٕ گژھان کینٛہہ۔ ییٚتہِ تھوٚو اَسہِ نکاحن منٛز وۄنۍ دیٖن کَتھ۔ برونٛٹھ کالہِ ٲسۍ توتہِ نکاح مۄکلٲیِتھ یِمن سامعیٖنن درمیان یُتھُے ایجاب و قبوٗل کرہاو، پتہٕ ٲسۍ یِمن بٲگراوان کیٛاہ؟ ہاں؟ کھٔزٕر۔ تۄہہِ تہِ یِن بٲگراونہٕ۔ مگر برونٛٹھ کالہِ اوس نفر وۄتھان، کھٔزرٕ پیٖٹۍ ہٮ۪تھ تھوٚد، أتی اوس زٕ زٕ ترٛےٚ ترٛےٚ دِوان سارنٕے اتھس کٮ۪تھ، اوس نا؟ نہ ٲسۍ اتھ پونٛسے لگان، نہ اوس اتھ زیادٕ ٹایمٕے لگان۔ مگر آز ییٚمہِ ساتن تُہۍ دۄہ کھۄتہٕ دۄہ 2024، 25، 23، 22، وۄنۍ چھِ أسۍ دۄہ کھۄتہٕ دۄہ لمان ہیوٚرُے پہم۔ کوٗشِش چھِ أسۍ علماء کران کہِ یِمن رسمن رِواجن گژھِ ہے تھوڑا گژھٕنۍ، ہاں، یِمن گژھِ ہے فرق گژھٕنۍ، یِمن گژھِ ہے کمی گژھٕنۍ۔ مگر وۄنۍ چھِ أسۍ یِم کھٔزٕر تہِ، نکاح کاکد، کھٔزرن منٛز تہِ کوٚر اَسہِ وۄنۍ زیادَے۔ أسۍ چھِ کھٔزٕر بٲگراوان کَتھ منٛز؟ یا چھِ لِفافن منٛز۔ ہے، چندٕ ما گژھِ خراب لِفافن منٛز؟ چلو ٹھیٖک چھُ۔ أڑۍ چھِ تِمن ڈبن منٛز یِم کھٔزٕر زٕ زٕ ژور ژور انان۔ کھٔزٕر چھِنہٕ تیٖتیٛاہ آسان کالٹی ہٕنٛدۍ کینٛہہ۔ یوٗتاہ کالٹی ہُنٛد کیٛاہ چھُ آسان؟ ہاں؟ کھٔزٕر ترٛےٚ یِن، یِم گٔے 3 رۄپیہِ، مگر ڈبہٕ چھُ 20 رۄپیَن۔ کاش یِم زن ترٛےٚ کھٔزٕر ژےٚ دِژیتھ عوامس، بچیو کوٗتاہ؟ مگر اتھ ڈبس تہِ آسان نیٚبٕرۍ کِنۍ لیکھِتھ دیٖن۔ ڈبس چھُ لیکھِتھ نیٚبٕرۍ کِنۍ، النکاح، ہاں؟ النکاح من سنتی۔ نکاح چھُ میون طریٖقہٕ۔ یہِ چھُ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر کریم صلی اللہ علیہ وسلمو تہِ فرمو، نکاح چھُ میونُے طریٖقہٕ۔ یہِ چھُ کتھ لیکھِتھ؟ ہاں، یہِ چھُ ڈبس لیکھِتھ۔ مگر ییٚلہِ پتہٕ پیغمبر کریم صلی اللہ علیہ وسلم ہُنٛد طریٖقہٕ چھُنہ وٕچھان یِہنٛدِس نکاحس منٛز، تتہِ چھُنہٕ سُنتُک سیٖن آسان۔ گوٚو اصلیُک دیٖن لبنٕے یوت۔ دیٖن تھوٚو اَسہِ کاغذ ورقن پٮ۪ٹھ لیکھِتھ، بس، عملو نہٕ اَسہِ کینٛہہ۔ وٕچھتو تُہۍ ویڈنگ بورڈ، یِم زن نیٚبرٕ کِنۍ چھِ لیکھِتھ آسان۔ ویڈنگ بورڈس منٛز تہِ چھُ عموٗماً أسۍ وٕچھان، تتھ تہِ چھُ آسان لڑکہٕ سُنٛد ناو، کورِ ہُنٛد ناو، پٮ۪ٹھ کنہِ چھُ آسان بسم اللہ الرحمن الرحیم۔ اتھ تہِ آسان لیکھِتھ وخلقناکم ازواجا۔ لیکھِتھ چھِ آسان وخلقناکم ازواجا۔ مگر یہِ ازدوٲجی زندگی گُزارٕنۍ کِتھ پٲٹھۍ، یہِ چھِنہٕ یِمن پَے۔ اَسہِ تھوٚو دیٖن اوٚتُے یوتَن تام لیکھِتھ۔ اور أڑۍ تٲجِر تہٕ أڑۍ دُکاندار چھِ تِم، تِمو چھُ دُکانَن منٛز بورڈ تھوٚومُت، دکان و مکان کی خیر و برکت کے لیے۔ کیٛاہ؟ کیٛاہ؟ کٔژ کُل؟ چار کُل۔ اہن حظ، کسٹمر چھُنہٕ یِوٲنی۔ اللہ تعالیٰ کٔرِن تٲجرَن برکت۔ أمۍ چھُ تھوٚومُت چار کُل لَبہِ لیکھِتھ، برکت گژھِ اَمہِ سۭتۍ۔ ژےٚ چھُے پَے اَتھ دُکانَس کِتھ پٲٹھۍ گژھِ برکت؟ ییٚلہِ چٲنِس دُکانَس منٛز اَمہِ قرآنِ مجیدٕچ تِلاوت گژھان آسہِ۔ یَتھ گَرَس منٛز قرآنِ کریٖمٕچ تِلاوت گژھِ، تَتھ گَرَس چھُ برکت کران رۄب۔ یہِ چھُنہٕ دیوارَن قرآن لیکھنُے یوتَن کینٛہہ۔ اَڑیو چھِ گَرَن منٛز تھٲومٕژ بٔڑ آیت الکرسی لیکھِتھ، لیکن پڑھنے کے لیے کوئی تیار۔ آیت الکرسی منٛز یُس درس، سُہ چھُنہٕ عملاونہٕ خٲطرٕ کانٛہہ تیار۔ اَڑیو چھُ تھوٚومُت چار قُل، اَڑیو چھُ سورہ یاسین تھوٚومُت۔ سورہ یاسین یہِ تعلیٖم دِوان اوس، تہِ چھُنہٕ گرِ کِس اہل و عیالس پَے، مگر سورہ یاسین چھُ باضٲبطہٕ طور فریم کٔرِتھ الہٕ وُن۔ یِتھے پٲٹھۍ چھُ نکاح۔ نکاحن منٛز چھُ آسان گوژرن لیکھِتھ "النکاح من سنتی"، مگر راتس چھُ آسان اتہِ گٮ۪ون وول اوسمُت نژان۔ سُہ کُس سُنت چھُ؟ ژےٚ کُس خیال روٗدُے امہِ فرمانُک، یُس فرمان کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم؟ مرد و زنن ہُنٛد اختلاط گژھِ انشاءاللہ، اتھ منٛز تہِ یی فرق انشاءاللہ۔ کوٗشِش چھِ اَسہِ سارنٕے کرٕنۍ۔ اگر تۄہہِ منٛز کانٛہہ نِراش پہم گژھان چھُ، أڑۍ چھِ ونان تہِ، "مولوی صٲب، اتھ حظ لگہِ واریاہ کال۔" اگر قیامتس تام تہِ لگہِ نا، مگر سٹارٹ کرُن۔ ییٚتیُتھ کۭتیاہ چھِ ماشاءاللہ تِم سٲنۍ عزیٖز، یِمن وُنہِ پانس تہِ چھُ نکاح، یِمن ہمشیرن چھُ نکاح، کۭتیاہ والدین تِم، یِمن بچن چھُ نکاح۔ اگر دیٖنس پٮ۪ٹھ تُہۍ نکاح کٔرِو، شکایت یی نہٕ، شکایت یی نہٕ کینٛہہ۔ اگر رسمن تہٕ رِواجن پٮ۪ٹھ تۄہہِ نکاح کوٚروٕ، رٮ۪تھ بعد، دۄیہِ رٮ۪تۍ بعد، ترٛیٚیہِ رٮ۪تۍ بعد وٕچھِو تُہۍ شکایت۔ آز کۄس وار چھِ؟ آتھوار دۄہ ٲس کانفرنس کتہِ؟ ترالس منٛز۔ أسۍ یُتھُے ترال کُن چھُ پکان، مےٚ چھُ اکھ کران رٲبطہٕ، دوٚپُن، "مےٚ گٔے 7 دۄہ نکاحس۔" کٔژ دۄہ؟ دوٚپُن، "4 دۄہ گٔے مےٚ بٮ۪مار۔" تتہِ کٔژ بچے؟ ترٛےٚ۔ مےٚ دوٚپُس، "وجہ؟" دوٚپُن، "یِم 4 دۄہ گٔے مےٚ ڈپریشنس منٛز۔" مےٚ دوٚپُس، "وجہ؟" دوٚپُن، "یہِ حظ مےٚ یتھ نکاحس متعلق وننہٕ اوس آمُت، بہٕ چھُس بالکل تتھ برعکس وٕچھان۔ مےٚ ونیاوُکھ لڑکہٕ چھُ دیٖندار، سُہ نہ حظ چھُنہٕ دیٖندار کینٛہہ۔ مےٚ ونیاوُکھ لڑکس چھِ یہِ خوٗبی، أمِس منٛز نہ حظ چھُنہٕ سُہ خوٗبی کینٛہہ۔" اِوٕن کہِ وُنہِ گٔے 7 دۄہ۔ دوٚپُن، "میٲنِس بٲژٕ سٕنٛدۍ یار چھِ آسان میٲنِسٕے بیڈ روٗمَس منٛز۔" قرآنِ مجیدن کریاو ذِکر، "ہن لباس لکم وانتم لباس لہن۔" یہِ کمرٕ چھُ پردٕ، یُس یِمن دۄن بٲژن ازدوٲجی زندگی گُزارنہٕ خٲطرٕ یہِ کمرٕ چھُ دِنہٕ یِوان، یہِ چھُ پردٕ آسان، یہِ چھُ لباس۔ یِمن آو اکھ أکِس وننہٕ کہِ تُہۍ گٔژھِو اکھ أکۍ سٕنٛدِس پردس کرٕنۍ رٲچھ۔ مگر یہِ چھُ سورُے تیٚلہِ مُمکِن ییٚلہِ أسۍ قرآن سُنتس نزدیٖک یِمو۔ نتہٕ چھِ نکاحس منٛز برکت، نکاحس منٛز چھُ سکوٗن۔ واریاہ لڑکہٕ کران شکایت تہٕ کورِ تہِ کران شکایت، دپان، "مولوی صٲب، ژےٚ حظ ونیاوُتھ تَمہِ دۄہ نکاحس منٛز چھِ برکت، مگر مےٚ حظ چھُ باسان مےٚ یہِ اوس سُہ تہِ مۄکلیو۔" أمِس لڑکس چھُ باسان شاید چھُ مولوی صٲب، یِم علماء پانے ونان، مگر أمِس چھِنہٕ یہِ مولوی صٲبٕنۍ کتھ آسان یاد تہٕ ژٮ۪تس پیٚمٕژ کینٛہہ۔ ییٚلہِ انسان برکت وول نکاح کرِ، تیٚلی کرِ اللہ تعالیٰ برکت۔ ییٚمہِ نکاح منٛز ملک تہِ آسان ژلان، تتھ کُس برکت گژھِ؟ کیٛاہ حظ؟ توے کیٛازِ ووٚن مےٚ کہِ سٲنۍ نکاح چھُنہٕ فرما بردٲری پٮ۪ٹھ آسان، نہ چھُ رۄب سُنٛد دیٖن، نہ چھُ رسول رحمت سُنٛد فرمان علیہ الصلوۃ والسلام۔ بس یہِ لیکھُے یوتن اَسہِ۔ نکاح کاکُد اگر پلین پیج تہِ آسہِ، A4 size page, اگر تتھ پٮ۪ٹھ تہِ لیکھو نا نکاح، سُہ تہِ چلہِ۔ مولوی صٲب کٔرِ دستخط، بیٚیہِ ترٛاوِ سٹیمپ، ژٕ کُنہِ کورٹس منٛز گژھ، تتہِ چھُ سُہ ویلڈ۔ مگر یِم تہِ درٛۄگرٲے، کیٛاہ حظ؟ بیٛاکھ مسلہٕ چھُ، ییٚلہِ وۄنۍ نکاح کاکد، یہِ چھُ ماشاءاللہ بہتریٖن نکاح کاکد، یہِ چھُ واریاہ اصل نکاح کاکد سٲنِس اُستادِ محترم سُنٛد۔ مگر أڑۍ نکاح کاکد چھِ تِم اَنان اٹیچی منٛز، نکاح کاکدس چھُ قۭمتھ 100 رۄپیہِ، اٹیچی چھُ قۭمتھ 2900۔ ہاں، کوٗتاہ گوٚو وۄنۍ؟ یوٚتُتھ 100 گٔیاو خرٕچ، تَتُتھ کوٗتاہ گوٚو؟ اللہ تبارک و تعالیٰ ہس نِش چھُ ژےٚ ذرس ذرس پگاہ حساب دیُن۔ یپٲرۍ چھُ بیٛاکھ طوٗفان، ییٚلہِ وۄنۍ یِم اٹیچی منٛز زٕ نفر چھِ پکناوان اٹیچی، اٹیچی منٛز چھِ نکاح کاکد، تِم ہیٚکہِ اِنسان چندس منٛز تہِ تھٲوِتھ۔ اور وۄنۍ اگرے کانٛہہ اٹیچی چھُ تُلان، یورٕ چھُ یِوان بیٛاکھ، ہے لوٚت کر حظ، گۄڈٕ یی بیٛاکھ نفر، ییٚمِس زن یہِ شب چراغ سۭتۍ آسہِ۔ شب چراغ کیٛاہ گوٚو؟ ہاں؟ ییٚمِس یہِ کیمرہ سۭتۍ آسہِ، پتہٕ یُتھُے اَتھ اٹیچی ٹھانٛڈ چھُ تُلان، تَتھ چھِ لایٹہٕ تہِ دَزان، تَتھ چھِ بیٚیہِ 500۔ کوٗتاہ گوٚو؟ یِمن تمام چیٖزن چھُ قیامت کہِ دۄہ تۄہہِ حساب۔ یہِ چھا دیٖن کِنہٕ یہِ چھُ رسم؟ بلکہِ مُسلِم سوسایٹی یِمو ترٛٲوٕنۍ غٲر تہِ پَژھٕے۔ دوٗرِ چھُ تران فِکرِ، یَتھ نِکاحَس کَریا برکت کِنہٕ بے برکتی رۄبِ ذوالجلال۔ اگر کٲنٛسہِ مولوی صٲبٕنۍ کَتھ بُرٕ لَگہِ، ٹیٚٹھ لَگہِ، مےٚ کٔرۍزیو تُہۍ معاف۔ لہذا پَنٕنۍ نِکاح اگر تۄہہِ بَناوُن چھُ، تِم بَنٲیِو دیٖنَس تابع۔ یہِ چھُ تیٚلہِ مُمکِن، ییٚلہِ لٔڑکہٕ تہِ دیٖندار آسہِ، ییٚلہِ کوٗر تہِ دیٖندار آسہِ۔ سُہ لٔڑکہٕ کوٗتاہ باغٲرت، ییٚمِس زور کوٚرُکھ، یَتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان مٲنٛزِ راتھ۔ مٲنٛزِ رٲژ پٮ۪ٹھ کوٚرُکھ لٔڑکَس زور، ژٕ وَس خاتوٗنَن ہٕنٛدِس ٹٮ۪نٛٹَس منٛز۔ تِمو آسہِ ہے تَتہِ بیٛاکھ پروگراما بنوومُت، أمِس لاگو کیٛاہ؟ أمِس لاگو مٲنٛز۔ یُتھُے لٔڑکَس گوٚو یہِ کَنَن کہِ ییٚتہِ چھُ مشورٕ چلان، یہِ والون خواتیٖنَن ہٕنٛدِس ٹٮ۪نٛٹَس منٛز، أتی لاگو أمِس مٲنٛز۔ اَکھ ؤلٮ۪س 500، بیٛاکھ ؤلٮ۪س کیٛاہ تام تہٕ بیٛاکھ ؤلٮ۪س کیٛاہ تام۔ لٔڑکَے ژوٚل۔ اَتہِ چھِ یِم ژھانٛڈان، اَسہِ ہے مٲنٛز مَتھٕنۍ ٲس لٔڑکَس، سُہ لٔڑکہٕ۔ لٔڑکہٕ چھُ یِمَن فون کَران، اگر یہِ چھُ کَرُن، بہٕ چھُس نہٕ نِکاح کَرنہٕ خٲطرٕ تیار کینٛہہ۔ یہِ چھا ایٖمٲنی غٲرت کِنہٕ یہِ چھِ کمزوری؟ یہِ چھِ ایٖمٲنی غٲرت۔ سٲنۍ نِکاح ٲسۍ دۄن دۄہَن چلان، اَکھ ٲس آسان مٲنٛزِ راتھ، بیٚیہِ کیٛاہ اوس آسان؟ یَنہِ وول۔ آز ووت سون نِکاح، وۄنۍ ہفتہٕ برونٛٹھ چھُ ٹٮ۪نٛٹ یِوان دِنہٕ۔ شمع لاگٕنۍ گٔے اَکھ دۄہ، شمعن پھۄکھ دیُن گٔے بیٛاکھ دۄہ، کیک اَنُن گوٚو بیٛاکھ دۄہ، کیک ژَٹُن گوٚو بیٛاکھ دۄہ۔ خواتیٖنن ہُنٛد یُس یہِ مَس، یہِ چھا پردٕ کِنہٕ بے پردٕ؟ یہِ چھُ پردٕ۔ أمِس چھُ وَنٲنی أسۍ عورہ۔ عورہ چھُ وَنان تَتھ چیٖزَس یَتھ پردٕ کَرُن وٲجِب چھُ۔ خاتوٗن سٲنۍ ہمشیر چھِ برابر تالہِ پٮ۪ٹھ کھۄرٕ نٮ۪ٹھَس تام پردٕ۔ ییٚلہِ أمۍ سٕے خاتوٗنہِ ووٚنُکھ، ٹٮ۪نٛٹَس منٛز ترٛاووے ژےٚ کَلَس آب، یہِ ٹٮ۪نٛٹ تہِ چھُنہٕ گٔنٛڈِتھ آسان۔ اَپٲرۍ چھِ غٲر محرم لٔڑکہٕ تہِ پَکان، غٲر محرم مرد تہِ پَکان۔ أمِس خاتوٗن ہُنٛد یہِ سورُے جسم چھُ یِوان پامال کرنہٕ۔ خطا کٔمِس؟ خطا چھُ اَسہِ، تِکیٛازِ اَسہِ چھُنہٕ مُکمل دیٖنٕچ واقفیت۔ ییٚمۍ ووٚن، ییٚمۍ دیٖن پول، تٔمِس ووٚنُکھ، ژٕ چھُکھ پرٛانہِ زمانُک، ژٕ چھُکھ وُنہِ تہِ 1960ٕچ دٔلیٖل بوزناوان۔ آز چھُ چلان 2025۔ تَوَے کیٛازِ وَنان، دَپان، برونٛٹھ کالہِ ٲس سادگی، برکت ٲس نِکاحن۔ آز ییٖتۍ وسٲیِل اَسہِ رۄبَن دِتۍ، تیوٗت چھُنہٕ سون نِکاح کامیاب کینٛہہ۔ یوٚتَتھ چھِ یِم بُزرگ تہِ بِہِتھ۔ مےٚ ووٚن أکۍ صاحبَن بُزرگَنٕے، یِمَن نِش بیٚہنَس منٛز چھُ بَڑٕ سکوٗن یِوان، تِکیٛازِ أسۍ چھِ اسلافَن ہُنٛد یِمَن نِش بوزان۔ دوٚپُن، مےٚ چھُ 79 رۄپیَن خانٛدر کوٚرمُت پَنُن۔ کۭتِس؟ 79 رۄپیَن چھِ مےٚ سٲرسٕے گامَس، محلَس، تمام رِشتہٕ دارَن سَب دِژمٕژ، بیٚیہِ سَتھ سِنۍ۔ مگر بہٕ وَنہٕ نہٕ، آز چلاوو أسۍ 79 رۄپیَن پٮ۪ٹھ۔ آز ووت وۄنۍ سون سامان تہِ حد کھۄتَن زیادَے۔ مگر سوال چھُ، أسۍ تہِ گژھو نہٕ تیٖتۍ اِسرافُک شِکار گژھٕنۍ، ییٚمہِ سۭتۍ شریعت اسلامن منع کوٚر۔ نبی صلی اللہ علیہ وسلم فرمو، "خیر النکاح ایسرہ مؤونہ"، خٲر وول نکاح چھُ سُے یتھ منٛز خرچی کم آسہِ۔ اللہ تعالیٰ کٔرِنۍ یِمن دۄنوٕنی بٲژن آباد، دۄنوٕنی بٲژن برکت۔ وۄنۍ کُس کُس کرِ عمل؟ شاباش۔ ییٚمِس ییٚمِس نکاح کرنے تلس سُہ تُلِو اتھ تھوٚد۔ ییٚمِس ییٚمِس نکاح کرنے۔ اکھ گوٚو کہِ تُہۍ لٲگِو سٲری، أسۍ حظ کرو خٔزرٕ خانٛدر۔ لڑکس چھُ سُنت یہِ کرِ ولیمہ۔ خٔزرنٕے پٮ۪ٹھ چھُنہٕ نکھٕ والُن۔ ہاں، اگر تُہۍ ولیمہ کٔرِو، ولیمس منٛز تہِ چھُ یوٗتاہ انسانس طاقت، مگر اسراف گژھِ نہٕ گژھُن کینٛہہ۔ اسراف گژھِ نہٕ گژھُن کینٛہہ، یاد تھٲیزیو۔ اگر تُہۍ ولیمہ کٔرِو، ولیمہ کرُن چھُ سُنت۔ ولیمس پٮ۪ٹھ اگر انسان پنٕنۍ دعوت دی، یہِ گوٚو نور علی نور۔ وۄنۍ اگرے انسان کورِ مول، اگر حقیقتس منٛز وٕچھو نا اسلٲمی طور، کورِ مٲلِس چھِنہٕ زیادٕ خرچی کِہیٖنۍ۔ ہاں، وۄنۍ اگر یہِ لڑکس چھُ امہِ ساتہٕ پرژھان یہِ کورِ مول، بتہٕ پھوٚل کھیٚیہِ زِ سانی، ییٚلہِ حظ مہرازس یُن چھُ آسان، امہِ ساتہٕ چھُ یہِ گوٚبُر أمِس پننِس ہیہَر بابس ونان، "مہراز سالنہٕ حظ چھُنہٕ جٲیِز کینٛہہ، میانہِ خٲطرٕ بنٲیزِ چایہِ کپ، بہٕ حظ چَمہٕ چایہِ کپ۔" أمِس کورِ مٲلِس چھُ باسان، میانہِ کورِ چھُ قٕسمت، أمِس چھُ اللہ تعالیٰ ہن سوٗزمُت یُتھ مُتقی لڑکہٕ، چھُنہ؟ مگر رۄبِ ذوالجلال سُنٛد ارشادٕے چھُنہٕ اَسہِ یاد۔ رۄب فرماوان، "ولا تموتن الا وانتم"۔ مفسرین کرامو کوٚر بیان، امیُک مطلب گوٚو، ییٖتِس کالس زِندٕ چھُکھ، تیٖتِس کالس روزِ فرما بردار۔ ییٚمہِ ژٔنٛدٕروار چھُنہٕ یہِ جٲیِز، ما چھُ؟ تہٕ بیٚیہِ ژٔنٛدٕروارِ گژھِ ہا یہِ جٲیِز؟ ہاں؟ ہے، تُہۍ نے چھِو نہٕ کَتھٕے کران۔ بیٚیہِ ژٔنٛدٕروارِ گژھِ ہا یہِ جٲیِز؟ ییٚتہِ چھُ لٔڑکہٕ وَنان أمِس کورِ مٲلِس، بہٕ حظ چَمَے قہوٕ۔ مگر تِمن لڑکن پٮ۪ٹھ تہِ چھُ مےٚ تعجب، یِم رٲژ سٕنٛز 3 بجہِ قہوٕ چیٚنہِ گژھان۔ یہِ رٲژ سٕنٛز 3 بجہِ قہوٕ چیوٚن، پتہٕ ونان ژٕ یہِ چھُ دیٖن۔ تہٕ رٲژ سٕنٛز 3 بجے چھُ تہجدُک ٹایم، یہِ چھُ زارٕ پار کرنُک ٹایم، یہِ چھُنہٕ قہوٕ چٮ۪نُک ٹایم کینٛہہ۔ یُتھُے 3 بجہِ شخص قہوٕ چیٚنہِ گوٚو، اور تِمن مولوی صٲبن تہِ کرٕ بہٕ ادبن گُزٲرِش، یِم زن یہِ دۄیہِ دۄہہِ 3-3 بجہِ رٲژ چھِ آسان کیٛاہ پران؟ اس کو بند کرنے کی ضرورت۔ یہِ چھُ بند کرُن ضروٗری۔ ییٖتِس کالس منٛز نہٕ اتھ منٛز علماء تہِ برونٛٹھ یِن، تیٖتِس کالس گژھِ نہٕ یہِ بند۔ 3 بجہِ رٲژ تہِ چھُ مولوی صٲب آسان پیاران۔ مولوی صٲبس چھُنہٕ عیال پنُن کینٛہہ۔ مولوی صٲبس چھُنہ پنٕنۍ سوشل لایف۔ مولوی صٲبس چھُنہ گرِ مول موج۔ مگر یہِ چھُ یِمن تابع روزان، 3 بجہِ رٲژ چھُ یہِ آسان پکان۔ یُتھُے 4 بجہِ رٲژ وۄنۍ یِم کوٗر کڑنہٕ آیہِ، کوٚت وۄنۍ؟ وۄنۍ کوٚت چھُ گژھُن؟ وۄنۍ چھُ گژھُن وٲرِو۔ صُبحٲے 6 بجے چھُ أمۍ سٕے مولوی صٲبَس یِوان فون، "مولوی صٲب، گرٕ واجٮ۪ن چھِ وۄٹہٕ کڑان۔" ہے، رٲتھ کیُتھ کٔڑتَن تہٕ وۄٹہٕ کَڑِ نا یہِ؟ پَتہٕ گوٚو أمۍ سٕے مولوی صٲبَس وَنہِ آز أمِس، تِکیٛازِ پانہٕ تہِ چھُس نہٕ تِتہِ یاد کینٛہہ۔ یہِ چھُ بہتریٖن ٹایم۔ مےٚ چھِ انتہٲئی زیادٕ خوشی کہِ مےٚ سۭتۍ کُس اوس رٲبطس منٛز، واللہ اعلم، مےٚ چھُنہٕ پتہ مےٚ کُس اوس کران فون۔ یِم نِکھِکھ حوالہٕ۔ البتہ یُتھُے مےٚ ییٚتہِ تنویٖر صٲب وُچھ، مےٚ توٚر فِکرِ۔ اَتھ سلسلس اندر وَنہٕ بہٕ تۄہہِ کہِ یِم اونتہٕ باونٕکۍ یِم ٲسۍ وقتٕکۍ پابنٛد، تی حظ؟ وقتس روٗزِو پابنٛد۔ اگر مولوی صٲبس ہنا تاخیر گوٚو، یہِ سمجھو تُہۍ، وُنہِ چھُ مولوی صٲبس دۄہلیُک لنچ تہِ کرنَے، تہٕ یۄس اَسہِ کٲشرٮ۪ن عادت چھِ عصرس سُہ چاے، سۄ تہِ چھِ چٮ۪نَے۔ تۄہہِ میٲنۍ کتھ سمجھ؟ یہِ چھُ نورٌ علیٰ نور۔ تۄہہِ یُس یِمو وقت دیُتمُت اوس، تُہۍ چھِو تتھ وقتس پابنٛد۔ اگر تُہۍ یِتھے پٲٹھۍ روٗزِو یتھ رشتس منٛز، ضروٗر کریو تۄہہِ کامیاب رۄبِ ذوالجلال، انشاءاللہ۔ ہاں، پتہٕ وۄنۍ کانٛہہ مولوی صٲبن ہٕنٛز پیارنَے آسان ہمیشہِ جواب، 100 ؤرۍ چھُ پیورمُت مولوی صٲبو۔ کٕمو؟ چھُنا؟ وۄنۍ کٕمن چھُ پیارُن؟ وۄنۍ چھِ تٕہٕنٛز وٲرۍ۔ اگر کانٛہہ یہِ وَنہِ کہِ نہ، مگر بہٕ چھُس دَپان مولوی صٲب تہِ گژھِ آسُن آن ٹایم اور بیٚیہِ گژھن آسٕنۍ مہمان تہِ آن ٹایم، تاکہِ مُفصل آسہِ وضاحت گژھان۔ اللہ تعالیٰ کٔرِن تُہۍ سارنٕے کامیاب۔ ییٚمہِ نکاح سۭتۍ گژھِ یِمن دۄن بچن ہُنٛد نصفِ دیٖن مُکمل۔ اللہ تعالیٰ کٔرِنکھ باقٕے دیٖن تہِ مُکمل۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، "اذا تزوج العبد فقد استکمل نصف الدین۔" بندٕ یُتھُے نکاح چھُ کران، أمۍ سُنٛد نصف دیٖن چھُ مُکمل گژھان۔ وۄنۍ کوٗتاہ بچو؟ نصف دیٖنس منٛز چھُ کھوژُن اللہ تعالیٰ ہس۔ کھوژوا؟ کِنہٕ ٹاس ترٛاوو؟ ہاں؟ یہِ نکاح کرنہٕ برونٛٹھ چھُ یہِ مول آسان أمِس بچس ونان، "گوٚبرا، ژاس کر وارٕ وارٕ، ژاس کر وارٕ وارٕ، ہے، ژٕ چھُکھ بڑِ کران ژاس، ییٚتی ہمساے شۄنٛگِتھ چھِ، أمِس ہے واتہِ تکلیٖف۔" یہِ چھا تقویٰ کِنہٕ نہٕ؟ یہِ چھُنہ تقویٰہٕچ دٔلیٖل؟ مگر ییٚلہِ أمۍ سٕے گوٚبرس أمِس نکاح آسان، اَتہِ چھُ راتس آسان گٮ۪وُن چلان، مسجد منٛز گٔے مایِک ہتہِ لٹہِ بنٛد۔ تتہِ چھُنہٕ مایِک بنٛد گژھان، تتہِ چھُنہٕ مایِک بنٛدٕے گژھان۔ تِژھٕ مایِکہٕ چھِنہٕ مساجدن منٛز یُس زن یِمن چھُ۔ اور بیٚیہِ چھِو تُہۍ وٕچھان آز کٹٲے کٔرِتھ کیٛاہ چھِ یِم سِنگر نا؟ تُہۍ چھِو وٕچھان نا؟ یہِ چھِ زبردست آیہِ آسان۔ یِمن سانٮ۪ن نوجوانن ایجوکیشن حٲصِل کرنہِ ٲسۍ، تِم کتھ لٔگۍ؟ أڑۍ نوجوان چھِ مستوٗراتن ہُنٛد لباس لاگان۔ جٲیز چھا؟ تِمن چھُ لعنت، یِم مستوٗراتن ہُنٛد رکھ کران استعمال، تِمن مستوٗراتن تہِ لعنت، یِم زن مردن ہُنٛد رکھ آسان استعمال کران۔ مگر یہِ کورِ مول تہِ، گوٚبرٕ مول تہِ گۄڈٕ گژھان سۄنٮ۪ن برونٛٹھ یِمنٕے نِش۔ ہے، تُہۍ چھِو حظ اَمہِ دۄہ یَلَے؟ تِکیٛازِ مےٚ یۄس پننِس بچس یا بچی نکاح، تتھ چھِنہٕ مےٚ برکت ضروٗرت۔ تتھ گژھِ یِہوٚے گٮ۪وَن ٹاسا تہِ آسُن، تِکیٛازِ مےٚ نے ماس یی اور، مےٚ نے مام یی اور۔ نہ چھُ اَسہِ نِکاحن منٛز کائنات کِس رۄب سُنٛد خیال، نہ چھُ رسول رحمت سٕنٛدِ دیٖنُک خیال علیہ الصلوۃ والسلام۔ پامہٕ میلن تۄہہِ۔ اگر تُہۍ دیٖنی اعتبار نکاح کٔرِو، اگر نہٕ چٲنِس گرس منٛز آواز درٛاے کینٛہہ، ہمساے ونن تۄہہِ، کیٛاہ حظ دٔلیٖل یہِ؟ اَتہِ اوسا خٲرٕے؟ اَسہِ حظ اوس نکاح۔ اَتہِ اوس باسان، نعوذ باللہ، زن چھُ مردٕ موٚمُت۔ یِمو چیٖزو خٲطرٕ چھُ روزُن تیار۔ پوش ترٛایہِ نہٕ تۄہہِ کانٛہہ، مال ترٛایوٕ نہٕ تۄہہِ کانٛہہ، اگر تُہۍ دیٖنس پٮ۪ٹھ پٔکِو۔ یاد تھٲیزیو، یہِ دیٖنس پٮ۪ٹھ پکُن، یہِ مُتقی سان پنٕنۍ زندگی گُزارٕنۍ، یہِ چھُ کٔنٛڈۍ لورو پٮ۪ٹھ پکُن۔ لہذا انسانس چھُ یہِ دیٖنہٕ باپتھ برداشت کرُن۔ اللہ تعالیٰ کٔرِو تۄہہِ ضروٗر کامیاب۔ بیٚیہِ اگر یِمن سانٮ۪ن باین آسہِ پَے آسان، اَسہِ چھُ آز ہمشیرن گژھُن سالس، گرٕ چھِ تِم قریٖبی رشتہٕ دار آسان۔ اگر میانٮ۪ن یِمن باین پاے آسہِ، تتہِ نہ چھُنہٕ دیٖنی حساب۔ تۄہہِ پزنا ہمشیر پانے بایکہِ پٮ۪ٹھ تتہِ ترٛاونہِ، کِنہٕ تِم پزن گرِ تھاونہِ؟ ہاں؟ تِم پزن گرِ تھاونہِ۔ ماس گٔے ناراض تہٕ گٔژھِن، مام گوٚو ناراض تہٕ گٔژھِن، پِتُر گوٚو ناراض تہٕ گٔژھِن۔ ژےٚ چھُے خیال تھاوُن، ییٚلہِ ژٕ کائناتُک رۄب رٲضۍ کرہن، ییٚلہِ ژٕ فرما بردٲری کرکھ رسول رحمت سٕنٛز علیہ الصلوۃ والسلام، یہِ چھُ رۄب سٕنٛزٕے کٲم، چون پِتُر، چون مام تہٕ چٲنۍ ماس واتہِ تورے ژےٚ نِش۔ تِکیٛازِ ژٕ چھُکھ کٔمۍ سُنٛد فرما بردار؟ اللہ تعالیٰ سُنٛد۔ یہِ چھُ، نتہٕ چھِ یِم آسان نا راتس یِم نژن وٲلۍ، نژان نژان چھِ تِم پتہٕ سانٮ۪ن ہمشیرن پٮ۪ٹھ پٮ۪وان۔ اگر سوشل میٖڈیہُک یہِ صحیح آسہِ، تیٚلہِ ٲسۍزیو مانان، اگر غلط آسہِ، تیٚلہِ ٲسۍزیو نہٕ تُہۍ مانان۔ لہذا یِمو چیٖزو نِش چھُ اَسہِ پَنُن نِکاح بچاوُن، یِمو فتنو نِش، یِمو ضلالاتو نِش۔ اور وٕنکیٚنَس چھُو تۄہہِ تمامَن معلوٗم، موسمی حالاتَن اندر چھُنہٕ سُدھار، سُدھار چھُیی نہٕ۔ کالہٕ تہِ چھِ الرٹ، پگاہ تہِ الرٹ، آب ما کھسہِ، نۄقصان ما واتہِ، مگر دٲدِس چھُنہٕ سَنان کانٛہہ۔ اللہ تبارک و تعالیٰ اگر زٔمیٖنٕے چھُ بۄن والان، دود کَتہِ؟ اللہ تبارک و تعالیٰ اگر اَسہِ بے برکتی کران، دود کَتہِ؟ اللہ تبارک و تعالیٰ اگر سانٮ۪ن گرن ہُنٛد سکوٗنٕے نِوان، دود کَتہِ؟ یہِ چھُنہٕ اُمت سمجھن خٲطرٕ تیار۔ اُمت چھِ پننہِ لٹر مستی منٛز، اُمت چھِ پننہِ موج مستی منٛز۔ لہذا یِمنٕے لوٗکن ہدایت کرِ وۄنۍ رۄب، سُہ چھُ سانہِ خٲطرٕ کٲفی۔ پنٕنۍ نکاح بنٲیِو اکھ آسان، بیٚیہِ بنٲیِو پنُن نکاح دیٖنی اعتبار۔ اگر تُہۍ تہِ یژھان چھِو سانٮ۪ن بچن تہٕ بچین گوٚژھ کامیٲبی دیُن حضرت اللہ جل شانہ۔ نکاحس منٛز چھُ سکوٗن، چھا؟ چھُنہ؟ یہِ چھُ قرآن مجیٖد۔ نکاحس منٛز چھُ سکوٗن۔ نبی کریم صلی اللہ علیہ وسلمس اوس کٲفی زیادٕ سکوٗن۔ سانٮ۪ن نکاحن کتہِ چھُ سکوٗن؟ کتہِ اطمینان؟ چین تہٕ قرار کتہِ سانٮ۪ن نکاحن منٛز؟ ییٚلہِ تِمن پرٛژھان وجہ کیٛاہ، دپان مولوی صٲبن وَنان تِم دَپان سکوٗن میلہِ مگر بے سکوٗنی چھِ۔ بے سکوٗنی چھِ تٔمِس یُس نہٕ فجر پرِ۔ یِم بٲژ زٕ فجرٕ ڈٔلِتھ ہُشار گٔے، پتہٕ آسہِ ہا دۄہس تِمن سکوٗن؟ لڑایہِ گژھن نہٕ تہٕ ادٕ کیٛاہ گژھِ؟ أمِس کورِ ژلُن پیٚیہِ نہٕ تہٕ ادٕ کیٛاہ پیٚیہِ کرُن؟ اور تُہۍ چھِو ییٚتہِ چھِ پتہٕ دپان حض تُہۍ حض چھِو کٲشرٮ۪ن متعلق زیادٕ ونان۔ أسۍ کتِکۍ چھِ؟ ہاں۔ ییٚتہِ گژھِ ہا لڑکہٕ ونُن پننہِ دیٖندار گرٕ واجنہِ، ییٚمِس یتھ پُرفتن دورس منٛز دیٖندار کوٗر میج نا، سُہ گژھِ نمازِ زٕ رکعت پرُن علاوٕ۔ تِکیٛازِ آز چھُ لڑکہٕ تہِ سونٛچان ہتہِ لٹہِ، أمِس کورِ سۭتۍ کرا بہٕ نکاح کِنہٕ نہ؟ تِکیٛازِ زمانہٕ چھُ فتنو سۭتۍ بٔرِتھ۔ ییٚلہِ وۄنۍ کٲنٛسہِ صاحبس قرآن پرنہٕ واجِنۍ، نماز پرنہٕ واجِنۍ کوٗر میج، یہِ خاندار گژھِ ہا خۄش گژھُن کِنہٕ ناخۄش؟ گۄڈٕ چھِ ہاوان یِم سٲری، ہا، ہش ہیہَر باب، تِم تہِ وَنان گۄڈٕ، "اے، یے چھِ کوٗر اَسہِ۔" یُتھُے وۄنۍ نِکاح گوٚو نا، پَتہٕ دَپان، "یہِ چھِ نۄش اَسہِ۔" یہِ کورِ مول تہِ وَنان، "یے چھُ نیٚچوٗ اَسہِ، ییٚمِس میٛانہِ کورِ سۭتۍ نِکاح گوٚو۔" یُتھُے نِکاح گژھان، دَپان، "یہِ کیٛاہ چھُ؟ یہِ گوٚو زامتٕرۍ لٔڑکہٕ۔" یہِ چھُ سورُے مۄکلان، یُتھُے رۄخصتی گٔے، یہِ چھُ سورُے دیٖنی مۄکلان۔ ییٚمہِ ساتہٕ بٔچی صُبحٲے تہجدس ؤژھ، تٔمِس کیٛازِ، تٔمِس اوس پننِس مٲلۍ سٕنٛدِ گرِ منٛز نا عادت، تٔمۍ چھُنہٕ تہجد ترٛوومُت کینٛہہ۔ یہِ عادت ما مُشراے سُہ وٲرۍ وِتھ؟ أمِس گژھِ ہا خاندار وَنُن، "لایٹ کر بنٛد، ژٕ چھَکھ کٲفی زیادٕ ڈسٹرب کران، ییٚتہِ مہٕ لاگ یہِ ڈرامہ۔" تہجدس یُس لڑکہٕ ڈرامہ وَنہِ، اَمے ساتن چھُ أمۍ أمِس کورِ ہُنٛد تہٕ گرٕ واجنہِ ہُنٛد سکوٗنس جنازٕ کوٚڑمُت۔ تتھ نِکاحس تہِ درٛاے 7 دۄہ۔ کٔژ دۄہ؟ تِکیٛازِ اَجہِ کورِ چھِنہٕ بے غٲرت کینٛہہ۔ ییٚمہِ تمام کائناتُک چار ساز تہٕ کار ساز چھُ وحدہ۔ یِمن کورٮ۪ن کتہِ ترٛایہِ پتھر یِم رۄب سٕنٛز آسن، علیہ الصلوۃ والسلام، یِم رۄب سٕنٛز بنٛدی آسن، نیک سیٖرت آسن، تِمن کورٮ۪ن کتہِ ترٛایہِ پتھر رۄبِ ذوالجلال؟ اور واریاہ کورِ ژَجہِ، دوٚپُکھ، "اَسہِ چھِنہٕ دیٖندار لٔڑکہٕ کِہیٖنۍ۔" اَڑیو موٚنگ کھُلا پننِس خاندارس، یہِ نہٕ کینٛہہ، مکان، مکان عٲلیشان، گاڑِ تہِ واریاہ۔ ییٚلہِ أمِس کورِ وَنان، "ژٕ کیٛازِ وَنان تیٚلہِ خاندارَس کھُلا؟" دَپان، "میون خاندار چھُنہٕ نٮ۪مازٕے پَران۔" اگر أسۍ ژھانٛڈنہِ نیرو، دٔپِو تُہۍ، دیٖندار کورِ چھِ موٗجوٗد۔ اگر کورِ مٲلۍ ژھانٛڈنہِ نیرن، دیٖندار لٔڑکہٕ چھِ۔ مگر أسۍ چھِ خام تما گٔمٕتۍ کَتھ۔ ہاں، فرموکھ، مال تہِ ٲسۍزیو وٕچھان، ہاں، خوٗبصوٗرتی تہِ ٲسۍزیو وٕچھان، بیٚیہِ ٲسۍزیو وٕچھان خاندان، بیٚیہِ ٲسۍزیو وٕچھان دیٖن۔ کامیٲبی کَتھ منٛز؟ کامیٲبی دیٖنَس منٛز۔ ییٚتہِ اگر وٕچھان چھِ نا خاندان، خاندانَس منٛز چھِ أسۍ وٕچھان ذات کیٛاہ چھِ، گنایی چھا کِنہٕ رٲتٕر چھِ۔ یہِ چھا میٖر کِنہٕ یہِ چھُ پیٖر؟ یہِ چھا حجام کِنہٕ یہِ چھُ وانی، یُس نہٕ شریعتس منٛز وٕچھنُے اوس؟ مُسلمانس چھُ حق، سُہ کرِ مُسلمانس سۭتۍ نکاح۔ تتہِ کتہِ چھُے ژےٚ یہِ آمُت وننہٕ کہِ ژٕ وٕچھُکھ أمِس کۄس ذات؟ ذات چھُ امہِ موٗجوٗب، وجعلناکم شعوبا وقبائل، کمہِ موٗجوٗب؟ لتعارفوا۔ امہِ سۭتۍ چھِ أسۍ پرٛزناونہٕ یِوان، یہِ گوٚو میٖر صٲب، یہِ گوٚو وانی صٲب تہٕ یہِ گوٚو رٲتھٕر صٲب، بس۔ مگر أسۍ چھِ ونان گنایی چھَنہٕ اصل ذات کینٛہہ، لہذا اور تُہۍ وٕچھِو بچن تہِ چھِ برابری۔ بچہِ زٕ تہِ اکھ أکِس مطمئن، دیٖنس پٮ۪ٹھ قٲیِم دٲیِم۔ مگر بچن دۄن چھُنہٕ نکاح گژھان بس ییٚمہِ باپتھ، گرٕ والٮ۪ن دۄن تہِ آیہِ برابری۔ اکُے چیٖز چھُ اٹکِتھ، سُہ کیٛاہ چھُ؟ دپان ذات نہ حظ چھِنہٕ رلٲنی۔ یِمن رلاون والٮ۪ن تہِ اوس علاج کرُن۔ یِم زن یِم ذات چھِنہ وٕچھان، اور ییٚتہِ چھُ بیٛاکھ المیہ، ییٚتہِ چھِ گۄڈٕ ییٚمہِ ساتن خانٛدر کرو، گۄڈٕ چھِ تِم گژھان مولوی صٲبس، اسہِ وٕچھ حظ بٹوار تہٕ آتھوار چھا ٹھیٖک۔ یہِ کُس مولوی صٲبا چھُ یُس یہِ وَنی ژےٚ بٹوار چھا ٹھیٖک کِنہٕ آتھوار؟ یہِ بٹوار تہٕ آتھوار بنوو کٔمۍ؟ یہِ محرم، صفر، ربیع الاول، ربیع الثانی بنوو کٔمۍ؟ پرٛٮ۪تھ کُنہِ رٮ۪تس تہٕ دۄہس منٛز چھُ نکاح کرُن جٲیز۔ أسۍ گٔے بدشگوٗنی ہٕنٛدۍ شکار، أسۍ گٔے توہم پرستی ہٕنٛدۍ شکار، ییٚمہِ وجہ سۭتۍ پتہٕ اُمتس کٲفی زیادٕ نۄقصان چھُ واتان۔ لہذا پنُن پان بچٲوزیو یِمو تمام رسمو نِش، اللہ تعالیٰ کَریو کامیاب۔ نکاحس منٛز میلہِ تۄہہِ، تۄہہِ چھا یہِ بچی؟ أمِس تہِ میلہِ سکوٗن، ییٚمِس تہِ میلہِ سکوٗن، مگر زندگی چھِ گُزارٕنۍ دیٖنہٕ کِس دٲیرس أنٛدرٕ کَنۍ۔ گُزاروا؟ انشاءاللہ۔ ییٚلہِ دیٖن کِس دٲیرس أنٛدرٕ کَنۍ زندگی آسہِ، ضروٗر کَرِ یِمن سکوٗن عطا انشاءاللہ۔ تیُتھُے سکوٗن کٔرنکھ عطا، الحمدللہ، تیُتھُے سکوٗن کٔرنکھ عطا، یُتھ سکوٗن عطا اوس کوٚرمُت رۄبن رسول رحمت صلی اللہ علیہ وسلم۔ دپان بچی چھُ درس گاہس منٛز پوٚرمُت ییٚتہِ، ییٚتہِ حظ۔ الحمدللہ، امیُک مطلب گوٚو بچی چھِ پانہٕ تہِ دیٖندار۔ کائناتُک رۄب کٔرنس دیٖنسٕے برکت اور أمۍ سٕے بچس سۭتۍ کٔرنس آباد۔ اللہ تعالیٰ کٔرِن تۄہہِ تہِ آباد۔ بہٕ کرٕ یتھ جایہِ گُزٲرِش کہِ أمِس لڑکس ییٚمہِ ساتہٕ نکاح آسان چھُ، أمِس چھُ حق تہٕ فرض آسان، یہِ دی مہر۔ کیٛاہ دی؟ مہر۔ یہِ چھُ یِمو وٕنکیٚنس الحمدللہ پیش کوٚر۔ دوٚیِم حق چھُ أمِس لڑکس، یہِ گژھِ أمِس سانہِ بیٚنہِ سۭتۍ وۄنۍ رٕژ رٕژان پیش یُن۔ ییٚتہِ چھُو تُہۍ واریاہ، اوٚتام تُل اَڑیو تھوٚد نہ اَتھٕ، یِمن یِمن نکاح کرنہٕ تِم ٲسۍ کمٕے۔ یِمن یِمن نکاح کٔرِتھ تَلو تِم تُلِو اَتھٕ تھوٚد۔ شاباش۔ ماشاء اللہ، یہِ چھِ سٲرٕے مسجد بٔرِتھ نا، تۄہہِ چھُو اَتھ سُنتس پٮ۪ٹھ عمل کٔرمٕژ، الحمدللہ۔ تۄہہِ چھا ساروِیو مہر دیُتمُت؟ لاوی پوٗر کِس متعلق چھُ مےٚ حُسنِ ظن، یُتھ نہٕ بہٕ آز نیرٕ ییٚتہِ۔ ہاں، تۄہہِ چھا مہر دیُتمُت؟ اہن حظ، ماشاء اللہ۔ وۄنۍ چھُ دوٚیِم سوال، پتہٕ کٔمۍ کٔمۍ چھُ واپس نیُن؟ اَتھ چھِ سارنٕے خاموشی، چھِنہ؟ اگر کٲنٛسہِ مہر چھُنہ گرٕ واجنہِ نیُمُت، اکھ گوٚو تٔمۍ چھُ دیُتمُت، بیٛاکھ گوٚو پانے چھُن نیُمُت، تٔمِس پزِ گرٕ واجنہِ مہر دیُن واپس، تِکیازِ مہر چھُ کورِ ہُنٛد حق، یہِ چھُنہٕ لڑکہٕ سُنٛد حق کینٛہہ۔ یاد تھٲیزیو، اگر وُنہِ گرٕ واجنہِ آسہِ پانے دیُتمُت خاندارس پننہِ دِلچہِ خوشی سان، سُہ چھُ خاندار سٕنٛدِ خٲطرٕ جٲیز۔ فکلوہ ہنیئا مریئا، آرام سان ہیٚکہِ سُہ نِتھ۔ بہٕ کرٕ گُزٲرِش، کیٛاہ چھُو تۄہہِ اسمِ شریٖف؟ عبدالحمید میٖر صٲبس کرٕ بہٕ گُزٲرِش۔ ییٚتہِ چھِ معاملات یِم تہِ، اگر کوٗر، یعنی تٕہٕنٛز یہِ بنن واجِنۍ نۄش، اگر یہِ مہر تھایہِ نا پننِس مٲلِس نِش، تتھ پٮ۪ٹھ گژھِ نہٕ تۄہہِ کانٛہہ اعتراض آسُن کینٛہہ۔ چٲنِس بچس گژھِ نہٕ کانٛہہ اعتراض آسُن۔ اگرے چانہِ کورِ تھوٚو نا مہر پننِس ہیٚہر بابس نِش یا پننِس خاندارس نِش، تۄہہِ گژھِ نہٕ اعتراض آسُن کینٛہہ۔ بالعموم ونو أسۍ، لاسٹس چھُ مٲلِک اتھ مہرس کُس؟ کوٗر۔ مگر وۄنۍ چھُ آز اسہِ ماحولٕے بنیومُت، کوٗر چھِنہٕ وٲرِو نِوان مہر، یہِ کتہِ تھاوان؟ تِکیازِ ییٚلہِ کوریو تہِ بوٗز، زٕ ژور ایپِسوڈ یُتھُے گٔے تہٕ تِم چھِ پتہٕ بِچارِ کھوژٲنی۔ کوٗر چھِ ونان، دَپان، مےٚ چھِ خاندارن میانہِ اجازتہٕ ورٲے 36 پونٛڈ کٕنمٕتۍ۔ تِم چھِ مےٚ مہر۔ کۭتیاہ پونٛڈ؟ قریباً قریباً اگر أزکہِ حساب کرو نا اتھ کیلکولیشن، یِم مٲنۍ تو تُہۍ، یِم گٔے 34، 35، 36 لچھ رۄپیہِ گٔے نا۔ خاندارنہِ چھُنہٕ پَیی، تِکیازِ خاندارنہِ اوسُکھ رۄخصت دیُتمُت مالیُن رٮ۪تس۔ رٮ۪تس چھُ ہُمۍ کانٛڈ کوٚرمُت سورُے۔ سُہ چھُ گرِ۔ وۄنۍ کُس کوٗر وَنہِ کہِ بہٕ تھاوٕ مہر کَتہِ؟ لہذا کوٗشِش کرو أسۍ، مہرس چھُ حق یہِ اور یہِ۔ پتہٕ یُتھُے أمِس ووٚنُکھ، دوٚپُکھ، ژوٗر گٔے۔ کٔژ؟ دوٚپُکھ، ژوٗر گٔے۔ اہن حظ، 40 پونٛڈ چھُ ٹوٹل۔ اگر أسۍ 36 نی ژوٗرن، ژور تھایہِ سُہ تٔتی، تی حظ؟ ژٕ وٕچھ حظ بہانہٕ کیٛاہ چھُ یِم بناوان۔ اہن حظ، أمۍ ٲس اکھ ٲسٕن گٲڑۍ تہِ أنمٕژ، بیٚیہِ دوٚپُن پتہٕ حظ ہُرییو کیٛاہ تامَتھ، یُتھُے لاسٹَس تَتھ فٲصلہٕ وٲصلہٕ گوٚو، دوٚپُن، لاسٹَس ہُرے 2-3 لَچھ حظ، تہٕ پَتہٕ دوٚپُکھ، کیٛاہ تامَتھ نٔو بایِک چھِ درٛامٕژ، پَتہٕ أنۍ مےٚ سۄے۔ کٕہٕنٛدٮ۪ن پونٛسَن؟ یہِ چھُ أمِس کورِ ہُنٛد حق، پگاہ پرٛژھِو اللہ تبارک و تعالیٰ۔ اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے کامیاب یَتھ مجمَس تہِ دِیِن تارُ ذوالجلال۔ بہٕ کَرٕ گُزٲرِش تۄہہِ، تۄہہِ چھُو کورِ، کَتہِ چھُ یہِ ؤکیٖل صٲب؟ ؤکیٖل صٲب کَتہِ چھُ؟ منظور صٲب۔ بیٚہہ حظ، بیٚہہ حظ، کینٛہہ نہ حظ چھُنہٕ، بیٚہہ حظ پَتھَر۔ تۄہہِ چھا أمِس بٔچی پرٛژھمُت؟ ہاں؟ أمِس بٔچی ؤنۍزیو تُہۍ کہِ یۄس یہِ چٲنۍ ازدوٲجی زندگی، یہِ گژھِ وۄنۍ کامیاب پانٛژو چیٖزو سۭتۍ۔ کٔژو؟ اکھ گژھِ یہِ کوٗر آسٕنۍ موحدہ۔ سُہ توٚر مےٚ فِکرِ، یُتھُے منظور صٲبن ووٚن، یہِ کوٗر حظ چھِ ییٚتھۍ درسگاہس منٛز پرناوان۔ اَمیُک مطلب گوٚو، یہِ چھُ توحیٖد سۭتۍ نوٲژمٕژ رۄبن۔ سٲرسٕے پٮ۪ٹھ اگر کمپرومایز گژھِ، توحیٖدس پٮ۪ٹھ چھُ کمپرومایز گژھان۔ اور سانیو موحدہ ہمشیرو چھِ طلاق نیُن کوٚرمُت برداشت، مگر شرک نہٕ کینٛہہ۔ اور وہ خواتین ہماری اس وادی میں موجود ہیں۔ أمِس بٔچی ؤنۍزیو تُہۍ نٮ۪مازِ پانٛژھ وقت پرٕنۍ۔ بٔچی ؤنۍزیو رمضان چہِ روزٕ تھاوٕنۍ۔ بٔچی ؤنۍزیو پننِس عزتس رٲچھ کرٕنۍ۔ بٔچی ؤنۍزِ جٲیز کامٮ۪ن منٛز روزُن پننِس بٲژس فرما بردار۔ کٕمن کامٮ۪ن؟ جٲیز کامٮ۪ن منٛز۔ یوٚتَتھ خاندار پننہِ گرٕ واجنہِ ونہِ غلط کٲم، تتھ چھِنہٕ فرما بردٲری کینٛہہ۔ خاندار ونہِ خاندارنہِ، ژٕ چےٚ شراب، چیوٚن چھا؟ خاندار ونہِ خاندارنہِ، مےٚ چھُے شامس دوستن یُن، آز ترٲوزٮ۪ن ژٕ کلس پٮ۪ٹھ، تھٲوزٮ۪ن ژٕ پردٕ آز کینٛہہ، آز ترٲوزِ ژٕ پھیٚکیو پٮ۪ٹھ، مانُن چھا؟ نہ۔ مانُن چھُ تی، یہِ کیٛاہ آسہِ؟ یہِ شریعتس منٛز جٲیز آسہِ۔ کوٗشِش کٔرۍزیو میانیو عزیٖزو، اللہ دِیِو کامیٲبی۔ یُس یہِ تُہُنٛد بچہٕ چھُ، أمِس چھُ گۄڈٕنیُک حق مہر دیُن، سُہ چھُ الحمدللہ دیُت۔ دوٚیِم حق چھُ، سُہ تُہُنٛد بچہٕ گژھِ وۄنۍ بودٕ باش سان، پیارٕ سان، محبت سان، مایہِ سان کتھ کرُن سانہِ أمِس بیٚنہِ سۭتۍ۔ کرِ انشاءاللہ؟ یا تہِ گژھِ ہے لڑکہٕ آسُن تۄہہِ سۭتۍ، مےٚ چھُنہٕ پتہ تۄہہِ کر چھُ رۄخصتی ہُنٛد پروگرام، یا تہِ گژھِ ہے لڑکہٕ آسُن سۭتۍ۔ اگر لڑکہٕ نکاح مجلس منٛز، کوٗر نکاح مجلس منٛز موجود آسہِ، دۄنوَے أکسٕے جایہِ نہٕ، أکسٕے جایہِ نہٕ کینٛہہ۔ ییٚتہِ چھُنہ آز خانٛدرن پٮ۪ٹھ أسۍ تھاوان، سُہ کتہِ چھُ؟ سُہ چھُنہٕ پردٕ آسان۔ رسم، رسم۔ یِم چھِ لڑکس تھاوان ییٚمہِ سایڈٕ نہ، کوٗر ییٚمہِ سایڈٕ۔ منٛزٕ باگ کیٛاہ چھِ یِم ترٛاوان؟ پوش۔ یہِ چھا دیٖن کِنہٕ یہِ چھُ رسم؟ نمبر اکھ۔ نمبر زٕ، منٛزٕ چھِ سٲنۍ ہمشیر یِوان اننہٕ تَمہِ بَڑِ پردٕ تٔلۍ۔ زندگی منٛز چھُنہٕ پردہ گوٚمُت۔ اور وۄنۍ یُس یہِ پردٕ تھایکھ، یہِ چھُ آسان 5 میٖٹر ہیوٚرُے پہن۔ اَمہِ تٔلۍ چھِ یِوان کوٗر اننہٕ۔ اور یہِ چھُ المیہ، یہِ کوٗر چھِ یِوان اننہٕ برابر یپٲرۍ مرد چھِ بِہِتھ آسان۔ اَمہِ پتہٕ چھِ یِوان سٹیجس کھالنہٕ۔ سٹیجس پٮ۪ٹھ چھُ آسان صاحب بِہِتھ، ییٚمِس سۭتۍ أمِس کیٛاہ چھُ آسان؟ نکاح۔ بہٕ وَنہٕ، یہِ چھِ بے غیرتی ہٕنٛز علامت۔ مہرٕ 10 لچھ، 20 لچھ چھُ دِوان لڑکہٕ، مگر یہِ چھُ یوٗت بے غیرتی لاگان، یہِ چھُ أمِس پننہِ گرٕ واجنہِ تمامن ونان کہِ میٲنۍ گرٕ واجِنۍ چھِ۔ المیہ چھُ۔ اتھ گژھِ آسُن کورِ مول بڑٕ حساس۔ اگر مسجدِ منٛز نکاح، یتھ پورس منٛز اگر لڑکہٕ آسہِ، پیٚٹھمِس پورس منٛز کوٗر، پرواے چھا کینٛہہ؟ کِہیٖنۍ چھُنہٕ پرواے۔ اگر ٹینٹس منٛز آسہِ، اکہِ سایڈٕ آسہِ مکمل پردٕ، مستوراتن ہٕنٛز وتھ تہِ آسہِ الگٕے، مردن ہٕنٛز آسہِ الگ، پرواے چھُنہٕ، پرواے چھُنہٕ کینٛہہ۔ وۄنۍ ییٚمہِ ساتن مولوی صٲبس تھی آسہِ کوٗر پکان، ہا، یِمن مولوی صٲب، یِم تہِ علماء نکاحن منٛز گژھان آسن، یِمن پزِ ایٖمٲنی غٲرت تمہِ ساتن ہاوُن۔ اور یِمن پزِ گۄڈے ونُن یِمن کہِ یہِ سسٹم چھُنہٕ کینٛہہ۔ اور یہِ چھُو تۄہہِ تمامن معلوم کہِ یوٚتُتھ الحمدللہ نکاح گژھان چھُ، تتھ تتھ جایہِ چھِنہٕ یِم چیٖز گژھان کینٛہہ۔ اللہ تعالیٰ دِیِن اَسہِ رٕژن کرمن عمل کرنُک توفیق۔ لڑکہٕ گژھِ ہے موجود آسُن، سُہ بوزِ ہا مےٚ کِتھ پٲٹھۍ چھِ ازدوٲجی زندگی گُزارٕنۍ، مگر ہاں، سُہ کتہِ؟ سُہ چھُ گرِ۔ تٔمۍ چھُ سوٗزمُت پنُن یہِ حظ یہِ باب صٲب، حرج چھُنہٕ کانٛہہ، حرج چھُنہٕ کانٛہہ، وکالتن چھُ نکاح جٲیز۔ البتہ باب صٲب چھُ یوٚتَس، تَوَے چھُس بہٕ وَنان، نہ پرواے چھُنہٕ کینٛہہ۔ نَتہٕ اگر بیٚیہِ کانٛہہ ؤکیٖل آسہِ ہے، سُہ چھُ پَتہٕ أمِس بَچَس نِش یورٕ گژھُن، یُتھُے سُہ کورِ مٲلۍ سٕنٛدِ گَرِ نکاح پٔرِتھ چھُنہ نیران، تور گژھنہٕ بجایہِ چھُ سُہ وَتے نِوان یوٗ ٹٔرٕن پَنُن گَرٕ، تِکیٛازِ لِفاف ژور چھُنہ، تِم چھِنہ گَرِ ترٛاوٕنۍ۔ یُتھُے لِفاف ژور گَرِ چھُنہ ترٛاوان، یہِ چھُ خطبہ نکاح تہِ تٔتھۍ ترٛاوان، مولوی صٲب کیٛاہ اوس وَنان۔ پَتہٕ چھُ ہُمِس وَنان فونَس پٮ۪ٹھ، ہاں، وۄنۍ کٔرۍ زِ ٹھیٖک پٲٹھۍ، نہ، یہِ اَصٕل پٲٹھۍ دیٖن چھِ، سُہ اوسُے وَنان یِتھ پٲٹھۍ۔ باقٕے چھُنہٕ تٔمِس وکیٖلَس تہِ پَے آسان، وکیٖل تہٕ گواہ یِم گژھن بَڑٕ ہُشار آسُن۔ شٮ۪ن نفرَن پٮ۪ٹھ چھِ یَتھ نِکاحَس پٮ۪ٹھ دارومدار۔ ترٛےٚ چھِ کورِ ہٕنٛدۍ تہٕ ترٛےٚ چھِ کٕہٕنٛدۍ؟ لٔڑکہٕ سٕنٛدۍ۔ وۄنۍ ما چھُ مےٚ وٕنکیٚنَس تیوٗت ٹایم، بہٕ کَرٕ ہا یِمَن گواہَن سۭتۍ تھوڑا کَتھ، أمِس ؤکیٖل صٲبَس کَرٕ ہا بہٕ کَتھ۔ مُمکِن چھُ یِم چھِ الحمدللہ یوٚتَتھ یِم گواہ تہٕ ؤکیٖل، یِم چھِ سٲری معتبر انشاءاللہ۔ یِمَن چھِنہٕ کانٛہہ کوتٲہی یۄس أسۍ وَنو کہِ سُہ حظ گٔے اَسہِ نظرِ۔ نَتہٕ چھِ أڑۍ ؤکیٖل تہٕ گواہ وَنان گۄڈَے، اَسہِ ؤنۍ تو خطبہ نکاحَس کُس مولوی صٲب چھُ؟ ییٚلہِ مےٚ تہِ لوگ نا وۄنۍ یِمَن وَنُن، ژَل سا ژٕ بوزناو پھلٲنۍ چیٖز تہٕ لا الہ الا اللہَس کۭتیٛاہ شروٗط، تَل سا کلمہٕ بوزناو۔ وۄنۍ چھُ ؤکیٖل تہٕ گواہ وَنان گۄڈَے، تَتہِ کُس چھُ مولوی صٲب؟ اگر پھلٲنۍ دَپان، نہ، سُہ چھُ تَتہِ واریاہ سوال پرٛژھان، لہذا بہتر چھُ پانٕے بچاوُن۔ ہاں، ؤکیٖل تہٕ گواہ چھُ، یہِ گژھِ آسُن بڑٕ مضبوٗط دیٖنی اعتبار۔ ییٚمِس گواہَس نہٕ پَیی آسہِ بہٕ کَتھ چھُس گواہ، پَتہٕ وَنہِ سُہ بہٕ چھُس گواہ، یہِ چھُنہ خیانت؟ ییٚلہِ بہٕ ؤکیٖلَس چھُس وَنان، کورِ چھُے حظ پرٛژھمُت؟ اَہَن حظ۔ گواہ ٲسۍ حظ تٔتی؟ اَہَن حظ۔ گواہ صٲب، ژٕ اوسکھ حظ تٔتی؟ دَپان، مےٚ نہ حظ پَیی۔ دَپان، مےٚ چھُنہٕ خبرٕے۔ اگر نہٕ تُہۍ یہِ نکاح چھُو فارملٹی سمجھان، عادت سمجھان، تیٚلہِ گژھن نہٕ یِم حرکات گژھنہِ کینٛہہ۔ یوٚتَتھ چھُ لٔڑکہٕ سُنٛد والد صٲب تہِ، أمۍ چھِ پَنٕنۍ گواہ، یہِ آسہِ پنٛنِس بَچَس پرٛژھِتھ آمُت، چھُنہٕ حظ؟ الحمدللہ۔ وۄنۍ دٔپِو تُہۍ، نہ حظ، چھا کانٛہہ سُہ ییٚمۍ نہٕ بَچَس آسہِ پرٛژھمُت کینٛہہ؟ اَمِچ مِثال ٲسۍزیو تُہۍ مےٚ نِش نِوان۔ اَمِچ مِثال ٲسۍزیو تُہۍ مےٚ نِش نِوان۔ اور سُہ ؤکیٖل چھُ مےٚ سوٗزمُت 8 کِلوٗمیٖٹر واپس۔ کوٗتاہ؟ 8 کِلوٗمیٖٹر۔ مےٚ نہ حظ، ژےٚ چھُے باسان یہِ نکاح، یہِ چھُ عادت، یہِ چھُ فارملٹی۔ مےٚ نہ حظ، فاروق اعظم صٲب اوس نہٕ دیٖنَس متعلق ذرا برابر تہِ نۄقصان کران برداشت۔ ابو بکر صدیقس متعلق فرموو نبی کریم صلی اللہ علیہ وسلم، یہِ چھُ واریاہ رحم دل، ہاں، یہِ چھُ نرم۔ فاروق اعظمس فرمووُکھ، اشد فی دین اللہ، رۄب سٕنٛدِس دیٖنس منٛز چھُ فاروق اعظم واریاہ سخت۔ یُتھُے مےٚ ؤکیٖل صٲبَس ووٚن، وَن حظ لٔڑکَس کیٛاہ چھُے ناو، تۄہہِ منٛز کُس ؤکیٖل، اگر تُہۍ ٲٹھ نفر چھِو؟ دوٚپُن، مولوی صٲب، أسۍ ہے پانٛژھ، ٲٹھ، لیکھُن حظ اَکھ، لیکھُن اَکھ۔ أمِس، اچھا، أمِس گواہ تہِ چھےٚ مےٚ پانَے ژارٕنۍ۔ مےٚ دوٚپمَس، تۄہہِ منٛز کُس سُہ ییٚمۍ گَرِ نیرنہٕ وِزِ بَچَس پرُژھ؟ دوٚپُن، اَسہِ منٛز نہ حظ پرُژھ نہٕ کٲنٛسہِ، مگر سامان اوس سُے بَران گاڑِ منٛز۔ یہِ چھُ المیہ۔ اور تِم ٲٹھ نفر تہِ یِن نہٕ مےٚ برونٛٹھ کُن۔ کوٗشِش کٔرِو، باغٲرت بٔنِو، بے غٲرت مہٕ لٲگِو۔ دیٖنَس پٮ۪ٹھ یِن تۄہہِ، تۄہہِ چھِ کَتھٕ بوزنہِ واریاہ۔ یوٗتاہ بہٕ چھُس نا بوزان، ہاں، ییٖتیٛاہ علماء چھِنا بوزان۔ پَتہٕ چھُ مےٚ منٛزٕ کانٛہہ پَنُن عزیٖزا کَران فون، دَپان، فلٲنۍ حظ اوس ژےٚ مُتعلِق ووٚنمُت یِتھ پٲٹھۍ، فلٲنۍ اوس ژےٚ مُتعلِق بُرٕ لفظ کوٚرمُت یِتھ پٲٹھۍ استعمال۔ اِوٕن کہِ پٔتمہِ لَٹہِ اوس مےٚ نفر وَنان، دوٚپُن، چٲنِس اہل و عیالَس چھَکھ لٮ۪کہٕ کَجمَژ۔ مےٚ دوٚپمَس، پَرواے نہٕ، پَرواے چھُنہٕ کینٛہہ۔ أسۍ گژھو کامیاب روزٕنۍ، أسۍ گژھو فرما بردار روزٕنۍ اللہ تعالیٰ سٕنٛز تہٕ بیٚیہِ تٔمۍ سٕنٛدِس رسوٗل سٕنٛز صلی اللہ علیہ وسلم، تیٚلہِ چھُنہٕ پَرواے کینٛہہ۔ لہذا یہِ گوٚو نہٕ کِہیٖنۍ، یہِ أسۍ بوزان تہٕ یہِ سٲنۍ کَن بوزان تہٕ یہِ سانہِ چشمہٕ وٕچھان چھِ۔ رسوٗلِ رحمت صلی اللہ علیہ وسلمس ووٚنُکھ، یہِ چھُ جادوٗگر۔ اَسہِ آو نہٕ زٕہٕنۍ وَننہٕ، یہِ چھُ جادوٗگر۔ نبی کریم صلی اللہ علیہ وسلمس گوٚو طائفس منٛز پایہِ مُبارک، پایہِ مُبارک گٔے لہو لہان، اَسہِ گٔے نہٕ زانٛہہ۔ رسوٗلِ رحمت صلی اللہ علیہ وسلمس ووت پیشانہِ مُبارکس تہِ زخم، اَسہِ وٲتۍ نہٕ زانٛہہ۔ یہِ کیٛاہ گوٚو؟ کلامو سۭتۍ، کمنٹو سۭتۍ چھُنہٕ کِہیٖنۍ گژھُن۔ کوٗشِش کٔرۍزیو، دیٖن پٲلۍزیو، اللہ تعالیٰ کَریو کامیاب۔ کَرو اِنشاءاللہ۔ لٔڑکَس چھُ حق تہٕ فرض مہر ادا کَرُن۔ دوٚیِم، أمِس سۭتۍ بودٕ باش سان کَتھ۔ ہاں، یہِ چھُ صحیح، دۄن بٲژَن ہٕنٛز لڑٲے کیٛاہ گٔے؟ وہرات سُنٛد روٗد۔ تہٕ یہِ وہرات چھُس بہٕ بار بار وَنان، یہِ چھِ کٔشیٖرِ منٛز، نیٚبرٕ چھَنہٕ یہِ کینٛہہ۔ وۄنۍ آز چھِ تِژھ وہراتہ، أتی چھُ یِوان ریڈ الرٹ، أتی چھُ یِوان کیٛاہ تام۔ یہِ کۄس وہراتہ؟ یہِ چھُ عذاب۔ یہِ چھُ عذاب، یہِ چھُ سانٮ۪ن عملن ہٕنٛدۍ کرتوٗت، یہِ چھُ سون وجہ، ییٚلہِ أسۍ بُرٲیین کُن زیادٕ پہم چھِ گژھان، یِم عذاب یِن۔ اللہ تعالیٰ ہس منٛگو کہِ اللہ تعالیٰ کٔرِن اَسہِ رحم، سانٮ۪ن حالن پٮ۪ٹھ کٔرِن رحم، یہِ نکاح بنٲیِن کامیاب رب ذوالجلال۔ یِتھ پٲٹھۍ مےٚ اوٚتانۍ عرض کوٚر، توہم پرستی نِش، اَمہِ نِش بچاوو پان، بچاوا؟ انشاءاللہ۔ آز چھُ ربیع الاول، یتھ رٮ۪تس منٛز چھُ نکاح کرُن جٲیز، محرم ٲسِن نکاح کرُن چھُ جٲیز، صفر ٲسِن نکاح کرُن چھُ جٲیز۔ کانٛہہ گژھِ نہٕ وَنُن صفرس منٛز چھُنہٕ نکاح کرُن جٲیز کینٛہہ۔ ہاں، بٹوار دۄہ چھُنہٕ کرُن کینٛہہ، بوموار چھُنہٕ صحیح کینٛہہ، آتھوار چھُنہٕ صحیح کینٛہہ، تمام دۄہ چھِ صحیح۔ اگر تُہۍ کٲنٛسہِ شخصس نِش گژھان، تیٚلہِ چھِو تُہۍ پننِس ایٖمانس نا خطرٕ واتناوان۔ ہاں، أسۍ چھِ کینٛہہ لُکھ چھِ توہم پرستی ہٕنٛدۍ واریاہ زیادٕ شِکار، یتھ منٛز خواتیٖن چھِ زیادٕے پہم۔ کیٛازِ؟ دَپان، برٲر اگر برونٛٹھ کِنۍ درٛاے، تیٚلہِ چھِ گٲڑۍ پھِرٕنۍ واپس۔ کیٛاہ حظ دٔلیٖل؟ دَپان، تیٚلہِ نیرِ نہٕ دۄہ صحیح کینٛہہ۔ یہِ چھُ سورُے لَبان بیٛارِ منٛزٕے، چھُنہ؟ نمبر 2، کُنہِ ساتہٕ چھِ توہم پرستی ییٖژاہ تہِ گژھان، اگر کُنہِ ساتہٕ آفتابَس تہٕ زوٗنہِ آسہِ نا گرٛہُن، اَمہِ ساتہٕ کیٛاہ چھُ کَرُن؟ ہاں؟ اَکھ چھِ پَرٕنۍ نٮ۪ماز، صلاۃ الکسوف والخسوف چھُنہ، اَکھ چھِ پَرٕنۍ نٮ۪ماز۔ بیٚیہِ چھُ کرُن صدقات، بیٚیہِ چھُ کرُن استغفار۔ تَمہِ ساتہٕ چھُ وَنان تٔمِس ہمشیرَس، ییٚمِس اللہ تعالیٰ ہن اُمید دِژمٕژ آسہِ، تٔمِس چھُ وَنان، شرٛاکھ تُلزٮ۪ن اَتھَس کٮ۪تھ کینٛہہ۔ اگر شرٛاکھ تُلِتھ اَتھَس کٮ۪تھ کینٛہہ گَنٛڈٕ وَنٛڈٕ ژوٚٹُتھ، پَگاہ آسی بَچَس کَن ژھُنُن۔ نبی کریم صلی اللہ علیہ وسلم فرموو، اللہ تعالیٰ فرماوان، یِمن میانٮ۪ن بندن ؤنۍزیو، یُتھ تُہۍ مےٚ مُتعلق سوٗنٛچِو، بہٕ تہِ سونٛچو تی۔ برابر اگر کٲنٛسہِ خاتوٗن آسہِ نا یہِ پننہِ جایہِ وہم، اگر مےٚ شرٛاکھ تُج اَتھس کٮ۪تھ تہٕ بچس آسہِ یِتھ پٲٹھۍ، یُتھُے بچہٕ زٮ۪وان، تٔمِس چھُ برابر آسان، برابر آسان تِتھے پٲٹھۍ۔ أمِس چھُنہٕ ڈوُن کینٛہہ، أمِس چھُنہٕ پھش والُن کینٛہہ، یہِ چھِ سٲرٕے توہم پرست۔ نمبر 3، کُنہِ ساتہٕ چھِ أسۍ دَپان کہِ نَم شام پتہٕ تُلٕنۍ جٲیِز چھا؟ ہاں، شام پتہٕ نَم تُلُن چھُ جٲیِز، اَتھ چھُنہٕ کٕہٕنۍ حرج۔ ہاں، وۄنۍ چھُ سانٮ۪ن اَڑٮ۪ن عزیٖزَن عادت، تِم چھِ نَم زیٹھراوان کٲفی، چھِنہ؟ پتہٕ اگر رۄب کُنہِ ساتہٕ ہدایت کَرٮ۪کھ دۄیہِ رِتۍ، پتہٕ چھِ تِم ماجہِ وَنان کُنہِ ساتہٕ، "اَسہِ دِ تہٕ نیل کٹر، أسۍ تُلہو کیٛاہ؟" موج گژھِ ہا خۄش گژھٕنۍ کِنہٕ ناخۄش؟ مگر ییٚمہِ ساتہٕ چھِ رٲژ ہٕنٛز 11 یا 10، أمِس چھِ موج وَنان، "ہے، ژٕ یہِ چھِ گُناہ، ژٕ کیٛاہ شام پتہٕ وَنان بہٕ تُلہٕ نَم؟" أمِس ماجہِ ما چھُ پَے، یہِ چھُ پٔتمٮ۪ن 2 رٮ۪تَن گُناہنٕے منٛز، یہِ کَتہِ چھُ ثواب؟ یہِ چھِ سٲرٕے توہم پرستی۔ توہم پرستی چھِ ییٖژ، شام پتہٕ چھِ دَپان ڈوُن گژھِ نہٕ کِہیٖنۍ۔ وَنان چھا؟ یہِ صفٲیی، الطہور شطر من الایمان، یہِ چھا دۄہلہِ کِنہٕ یہِ چھُ راتَس؟ یہِ چھُ دۄہلہِ تہِ تہٕ راتَس تہِ۔ شامَس چھُ دَپان ڈوُن چھُنہٕ جٲیِز کِہیٖنۍ، تِکیٛازِ اَمہِ سۭتۍ چھِ گَرٕچ برکت نیران نٮ۪بر۔ اگر ژٕ ژھۄٹَس برکت چھُو وَنان، تیٚلہِ چھُنہ نیٚبرِم ڈسٹ بِن تہِ اَنٕنۍ أنٛدرٕے۔ لہذا یِمو توہم پرستیو نِش چھُ پَنُن پان بچاوُن۔ اللہ تعالیٰ کَریو تۄہہِ سارنٕے کامیاب انشاءاللہ۔ یہِ نکاح بنایوٕ تۄہہِ کامیاب، کامیٲبی چھُو دیٖن، اللہ تعالیٰ دیٖوٕ انشاءاللہ کامیٲبی۔ تۄہہِ یہِ بٔچی یۄس چھِ، أمِس بٔچی ؤنۍزیو تُہۍ یور گٔژھِتھ، ییٚتہِ پننِس خاندار سٕنٛز فرما بردٲری گٔے، تَتہِ گٔے ہشہِ اربابَس تہِ فرما بردٲری کَرٕنۍ۔ چھا کِنہٕ نہ؟ یہِ چھُ واریاہَن کورٮ۪ن گوٚمُت نہ سُہ تصوُر، اَسہِ چھُ فرما بردٲری کَرٕنۍ کٔمۍ سٕنٛز؟ خاندار سٕنٛز۔ خبر ییٚتہِ چھِ واریاہ نکاح کٔرمٕتۍ، یِمَن تہِ ما آسہِ سُے حال۔ دَپان یِمَن چھُ فرما بردٲری کَرٕنۍ کٕہٕنٛز؟ خاندارَن ہٕنٛز۔ خاندار چھُ نیران 10 بَجہِ ڈیوٹی، خاندارِنۍ چھِ کھسان ہیوٚر، دۄہَس چلاوان فیس بُک، چھُنہ؟ ہاں، دۄہَس گٔے ویٖڈیو کال کَرٕنۍ خاندارَس سۭتۍ وغیرہ وغیرہ۔ اور یُتھُے 4 بَجہِ چھُ خاندار یِوان واپَس، یہِ چھُ ہیٚرِ وَسان بۄن۔ یہِ رِشتہٕ پَکیٛاہ کِنہٕ یہِ رُکہِ؟ ہاں، یہِ رُکہِ۔ اَتھ گژھِ اختلاف۔ خاندارِنۍ گژھِ سُہ آسٕنۍ یۄس گَرٕ بَنایہِ، نہ کہِ بِگاڑِ۔ نۄش گژھِ سُہ آسٕنۍ، یِتھ پٲٹھۍ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ پننہِ خٲطرٕ گرٕ واجِنۍ ژھٲنٛڈ نہ سۄے۔ فرمووُکھ، "ژٕ کیٛازِ چھُکھ ژھانٛڈان یِژھ گرٕ واجِنۍ؟" دوٚپنکھ، "مےٚ چھِ اللہ تعالیٰ ہن دِژمٕژ ستھ بیٚنہِ، بہٕ چھُس سُہ گرٕ واجِنۍ ژھانٛڈان یۄس میانٮ۪ن ستن بیٚنٮ۪ن سوٚمبرِتھ رٹہِ ہا، یِکوَٹے رٹہِ ہا، تجمعہن، یُس یِمن یِکوَٹے رٹہِ ہا۔" ییٚتہِ وَنیٛا نۄش وَنیٛا کہِ مےٚ کیٛاہ چھُ، یہِ چھِ أمۍ سٕنٛز کٲم، مےٚ چھُنہٕ اَتھ سۭتۍ کانٛہہ واسطہٕ۔ گرٕ چھُ بناوُن، اور یُس گرٕ بنہِ، تٔتھۍ چھُ آباد کران حضرت اللہ۔ ہاں، پتہٕ گوٚو اگر گرس منٛز پردٕ آسہِ درُیِس تھی کرُن، کزنن تھی کرُن، تتھ گژھِ أمِس خاندار تہِ، ہش ارباب تہِ اجازت دیُن۔ اللہ تعالیٰ دِیَکھ تٔتھۍ منٛز کامیٲبی۔ رۄب کٔرِن تۄہہِ تہِ آباد، اَسہِ تہِ کٔرِن آباد رۄبِ ذوالجلال، تۄہہِ تہِ تھٲیِن سلامت رۄبِ ذوالجلال۔ أسۍ کرو ایجاب و قبول، أتھۍ پٮ۪ٹھ گژھِ یہِ مجلس اختتام انشاءاللہ۔ نماز کٔژِ بجہِ چھِ ییٚتہِ حظ؟ نماز ہُنٛد ٹایم گوٚوا؟ بسم اللہ والحمد للہ والصلاة والسلام علی رسول اللہ وعلی آلہ وصحبہ اجمعین۔ آز چھُ بوموار، ربیع الاولُک رٮ۪تھ چھُ چلان، 1447 ہجری، 7 بجے 50 منٹ لٲج اَسہِ خۄطبہٕ نِکِچ کاروٲیی۔ آز چھُ 2 سپتمبر 2025۔ أسۍ چھِ جامع اہل حدیث علی بن ابی طالب رضی اللہ تعالیٰ عنہ، لاوی پورہ، سرینگرس منٛز۔ صحیح چھا؟ یتھ مجمس منٛز چھُ نکاح گژھان محترم تنویر احمد میٖر صٲبُن۔ تۄہہِ کیٛاہ چھُ ناو؟ تنویر صٲب، تی حظ؟ تُہۍ ؤنِو حظ، تۄہہِ کیٛاہ چھُ ناو؟ یہِ چھُنہٕ تُہۍ تنویر کینٛہہ۔ ہاں۔ تنویر احمد میٖر صٲب، یہِ چھُ عبدالحمید میٖر صٲبُن فرزند۔ عبدالحمید صٲب، تُہۍ چھِو أمِس وکیٖل۔ عبدالحمید صٲب، تۄہہِ چھِ پننِس بچہٕ سٕنٛدِ طرفہٕ زٕ گواہ، اکھ چھُ عبدالرشید میٖر صٲب، کُس چھُ؟ بیٚیہِ چھُ نذیر احمد نجار صٲب۔ بچی چھُ ناو شازیہ شبیر۔ شازیہ شبیرس چھُ وکیٖل منظور احمد وانی صٲب چھُ۔ تۄہہِ چھُ پننہِ مُوکِلس سٕنٛدِ طرفہٕ زٕ گواہ، اکھ چھُ شبیر احمد وانی، یُس والد صٲب چھُ، اور بیٚیہِ چھُ فیاض احمد وانی۔ ٹھیٖک چھُ، تُہُنٛد چھُ جٲیِز، کانٛہہ حرج چھُنہٕ۔ تُہۍ چھِو أمِس پِتٕر، کانٛہہ پرواے چھُنہٕ۔ ییٚلہِ مول موٗجوٗد آسہِ، تیٚلہِ چھُنہٕ کانٛہہ حرج۔ اگر نہٕ مول موٗجوٗد آسہِ کِہیٖنۍ، مُمکِن چھُ بہٕ کَرٕ ہا اعتراض۔ تہٕ یَتھ منٛز چھُ أمِس والد صٲب تہِ بحیثیت گواہ تہِ، اللہ تعالیٰ کٔرِنَکھ کامیاب۔ بہٕ کَرٕ تۄہہِ گُزٲرِش، محترم منظور صٲب، شازیہ شبیرُن نکاح چھُ گژھان تنویر احمد میٖر ولد عبدالحمید میٖر، یِم زَن اونتہٕ باوَن صورِ چھِ روزان، دۄن گواہَن ہٕنٛدِ موجوٗدگی منٛز۔ کیٛاہ تُہۍ چھِوا پننہِ مُوکِلہ سُنٛد نفس محترم تنویر احمد میٖر صٲبَس بخشان بعوض مہر 7,58,000 بصورت زیورات؟ تُہۍ چھِو بخشان؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ محترم منظور صٲب، شازیہ شبیٖرُن نکاح چھُ گژھان تنویر احمد میر صٲبس سۭتۍ دۄن گواہن ہٕنٛدِ موجودگی منٛز۔ کیٛاہ یہِ بچی تہِ چھا پننہِ اجازت پنُن نفس محترم تنویر صٲبس بخشان بعوض مہر 7,58,000 بصورت زیورات؟ تِم چھا حظ بخشان؟ تِم چھا حظ بخشان؟ کتہِ چھُ بیٛاکھ گواہ؟ تِم چھا حظ بخشان؟ الحمدللہ۔ محترم عبدالحمید صٲب، تُہۍ چھِو أمِس والد صٲب۔ تُہنٛدِس بچس چھِ زٕ گواہ، عبدالرشید میر تہٕ بیٚیہِ چھُ نذیر احمد نجار۔ أمِس چٲنِس بچس چھُ نکاح گژھان شازیہ شبیر دختر بالغہ شبیر احمد وانی، یِم زن لاوی پورہ سرینگرس منٛز چھِ روزان۔ دۄن گواہن ہٕنٛدِ موجودگی منٛز کیٛاہ تُہۍ تہِ چھِوا یہِ سٲنۍ بیٚنہِ پننِس بچہٕ سٕنٛدِ زوجیت خٲطرٕ قبوٗل کران؟ بعوض مہر 7,58,000 بصورت زیورات۔ قبوٗل چھِو حظ کران؟ قبوٗل چھِو حظ کران؟ قبوٗل چھِو حظ کران؟ کیٛاہ یہِ بچہٕ تہِ چھا أمِس سانہِ بیٚنہِ ہُنٛد نفس پننِس زوجیتس اندر قبوٗل کران؟ قبوٗل چھا حظ کران؟ قبوٗل چھا حظ کران؟ قبوٗل چھا حظ کران؟ الحمدللہ رب العالمین۔ دۄن بٲژن کرٕ بہٕ سُے دُعا یُس یِمن دُعا کوٚر رسول اللہ۔ اللہ تعالیٰ کٔرِن دۄنوٕنی بٲژن برکت، کٔرِو آمین۔ محترم تنویر صٲبس تہِ کٔرِن برکت، دۄن بٲژن کٔرِن خٲرس پٮ۪ٹھ جمع، اسہِ تہِ تۄہہِ تہِ کٔرِن خٲرس پٮ۪ٹھ جمع، یتھ مجمس کٔرِن خٲرس پٮ۪ٹھ جمع۔ کائنات کہِ رۄب، یہِ سٲنۍ بیٚنہِ کٔرۍزٮ۪ن أتھۍ گرس تہٕ أمۍ سٕے بچس سۭتۍ آباد۔ پروردگارا، یِمو نکاح کوٚرمُت، تِہنٛدۍ نکاح تہِ سنبھال، تِمن تہِ کر سکوٗن عطا۔ یِمن کرنے، تِمن سوزُکھ رٕتۍ خریدار، تِمن سوزُکھ رٕژ گرٕ واجنہِ۔ یِمن سانٮ۪ن ہمشیرن نکاح کرنے، تِمن تہِ سوزُکھ رٕتۍ خریدار۔ کائنات کہِ رۄب، یتھ مجمس منٛز ییٚمِس یُس یہِ نیک حاجت، تس تٔمِس کر روا، ییٚمِس یُس یہِ نیک مقصد، تس تٔمِس کر روا۔ میانیو عزیزو شفیقو، پنٕنۍ گرٕ سنبھٲلِو، پننٮ۪ن گرن وٲتِو، پننٮ۪ن گرن کُن دِیِو توجہ۔ حالات، احوال چھِنہٕ صحیح کینٛہہ، احوال چھِنہٕ صحیح کینٛہہ، حالات چھِنہٕ صحیح کینٛہہ۔ لہذا دیٖنس کٔرِو حفاظت، دیٖنس کٔرِو رٲچھ، پننِس عیالس دِیِو تربیت، دیٖنی اسلٲمی طور گٔژھِو تُہۍ مکمل مضبوٗط۔ یۄس تہِ بے راہ روی چھِ، یۄس تہِ بد کردٲری چھِ، یۄس تہِ شراب نوشی چھِ، ڈرگ ایڈکشن وٕنکیٚنس چھُ، یِمو تمام چیٖزو نِش تھایہِ اَسہِ محفوٗظ حضرت اللہ جل شانہ جل ذکرہ۔ یِمو چیٖزو نِش نہ چھِ سٲنۍ بچہِ محفوٗظ، نہ چھِ سانہِ بچی محفوٗظ، نہ چھِ بٔڑۍ محفوٗظ، نہ چھِ لۄکٕٹۍ محفوٗظ، نہ چھِ خانٛدر کٔرمٕتۍ محفوٗظ، نہ چھِ خانٛدر کٔرمٕژ مستوٗرات محفوٗظ۔ یِمو فتنو نِش چھُ پنُن پان بچاوُن۔ اللہ کَرِ انشاءاللہ ضروٗر تۄہہِ کامیاب۔ رۄب کٔرِن اَسہِ دیٖنِ اسلام سۭتۍ یہِ مالا مال، قرآن و سُنت سۭتۍ کٔرِن مالا مال۔ یَتھ مجمس منٛز ییٚمِس یُس یہِ نیک حاجت، تس تٔمِس کٔرِن روا رۄبِ ذوالجلال۔ ییٚمِس یُس یہِ نیک مقصد، تٔمِس کٔرِن سُہ روا۔ یَتھ مجمس منٛز ییٚمِس یُس نیک حاجت، تٔمِس تہِ کٔرِن روا۔ یُس تٲجر، برکت کٔرِنس رۄبِ کائنات۔ یُس نرِ مزوٗر، تٔمِس تہِ کٔرِن برکت۔ یَتھ نکاحس تہِ کٔرِن برکت۔ یہِ مجمع کٔرِن قبوٗل۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِمن ہٕنٛدۍ مےٚ ناو۔